افسوس تِمن افرادن تہٕ والدینن، یِم نوجوان خواتیٖنن تہٕ خواتیٖنن سوزن ماز، نوجوان ٲسۍتن یا نہ ٲسۍتن سُہ۔ اس لیے کہ قرآن پاک چھُ فرمان کہ ییٚمہِ قربٲنی ہُنٛد مقصد کیٛاہ چھُ؟ لن ینال اللہ لحومہا ولا دماؤہا، نہ چھُ ماز ضروٗرت، نہ چھُ خوٗن ضروٗرت، ولکن ینالہ التقوی منکم، بندو تقوی چھُ ضروٗرت، طہارت چھِ تُہنٛز ضروٗرت۔ ییٚمہِ قربٲنی ذٔریعہٕ گژھِو تۄہہِ پاکیزگی حٲصِل گژھٕنۍ، طہارت حٲصِل گژھٕنۍ، تُہۍ گٔژھِو میٲنۍ پکہٕ وفادار بنٛدٕ بنٕنۍ، میٲنۍ حدوٗد گٔژھِو تُہۍ قٲیِم کرٕنۍ۔ یہِ نہٕ کینٛہہ کہِ اَمی قربٲنی ذٔریعہٕ نِیِو میون حُکُم تُہۍ پھٕٹرٲیِتھ۔ خواتیٖنن چھُ حُکُم، قرن فی بیوتکن ولا تبرجن تبرج الجاہلیۃ الاولی۔ تُہۍ چھِو چار دیوٲری منٛز زندگی گُزارٕنۍ۔ مجبوٗرن نیرِ کُنہِ ساتہٕ نٮ۪بر، تَمہِ ساتہٕ چھُ قرآن پاک شرٲیِط بیان کران، کٕمن شرٲیطن تحت چھُ أمِس نٮ۪بر نیرُن۔ تہٕ یعنی حُکمِ خدا چھُ خواتیٖنن کتہِ روٗزِو؟ أنٛدرٕ کنہِ روٗزِو، لا تبرجن، نٮ۪بر نیرنس چھُنہٕ اجازت کینٛہہ۔ ییٚمہِ ساتہٕ یہِ صاحبِ گرٕ قربانی کران چھُ، پتہٕ چھُ گۄڈٕنیتھ اَمی قربانی ذٔریعہٕ اللہ تعالیٰ سُنٛد حُکُم نِوان پامال کٔرِتھ۔ یہِ چھُ مُستحب یہِ عمل ماز بٲگراوُن۔ یہِ کۭژ نادٲنی تہٕ کۭژ گِراوٹ چھِ تٔمِس مُسلمانس کہِ مُستحب عمل پوٗرٕ کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ سُنٛد قانوٗن پھٕٹراوُن۔ بہٕ چھُسکھ دپان کہِ لاکھ درجہِ چھُ بہتر، اگر نہٕ کٲنٛسہِ بٲگراوَن وول چھُ کینٛہہ، تٔمِس چھُ لاکھ درجہِ بہتر گرِ یہِ ماز کھیوٚن، بنٲونِس ڈِش کھیٚیِن گرِ، خاتوٗن یِم کٔڑِن بٲگراونہٕ خٲطرٕ کینٛہہ۔ اس لیے کہِ یہِ چھُ مُستحب عمل بٲگراوُن، فرض چھُنہٕ اللہ تعالیٰ ہن کوٚرمُت کینٛہہ، واجب چھُنہٕ کینٛہہ، ضروٗری چھُنہٕ کینٛہہ۔ قربٲنی کرنس منٛز کانٛہہ کمی گژھِ نہٕ کینٛہہ، ثوابن منٛز کانٛہہ کمی گژھِ نہٕ کینٛہہ۔ یہِ أسۍ حُکمِ خداوندی پامال کرو، شریعتُک قانوٗن پھٕٹراوو، تَمہِ کھۄتہٕ بہتر گوٚو گری تھاوُن یہِ۔ کیٛاہ ضروٗرت چھِ رِشتہٕ دارن بٲگراوٕنۍ تہٕ خواتیٖن؟ اور بیٚیہِ ییٚلہِ خاتوٗن نیرِ، اوہو، سۄ نیرِ پتہٕ یِتھَے پٲٹھۍ حظ۔ سۄ چھِ پوٗرٕ تیٲری سان نیران، پوٗرٕ تیٲری سان نیران۔ یوٗت نہٕ ثواب کمایَن، تَمہِ کھۄتہٕ زیادٕ وبال اوٚنُن گرٕ، تَمہِ کھۄتہٕ زیادٕ وبال اوٚنُن۔ اس لیے چھُ گُزٲرِش کہِ خواتیٖنن دِمو نہٕ نٮ۪بر نیرنہٕ کینٛہہ۔ بہٕ گژھٕ أمِس ہمسایَس دَپَس کِہیٖنۍ، بِلکُل۔ ییٚمہِ قربٲنی ہُنٛد مقصد یہِ، أسۍ گژھو حدوٗدِ شرع قٲیِم کرن وٲلۍ بنٕنۍ۔ شریعتُک حُکُم چھُ خواتیٖن تھٲیِکھ أنٛدرٕ کنہِ، اس لیے مےٚ گوٚو ییٚمہِ قربٲنی ہُنٛد مقصد حٲصِل، اس لیے میانہِ بیٹی، میٲنۍ گرٕ واجِنۍ تہٕ میٲنۍ امی جان، ژٕ بیٚہہ أنٛدرٕ کنہِ لگے، بہٕ کرٕ خاک پانس، مگر اللہ تعالیٰ سُنٛد قانوٗن بہٕ پامال کرٕ نہٕ وۄنۍ کینٛہہ۔ اس لیے کہِ ییٚمہِ ذٔریعہٕ چھُ مےٚ یِہوٚے مقصد حٲصِل کرُن۔ ییٚلہِ بہٕ ییٚمہِ سایڈٕ قربٲنی کرٕ، ییٚمہِ سایڈٕ کرٕ ژٕ نٮ۪بر، تہٕ مےٚ اَمی ساتہٕ یہِ حُکُم پھٕٹرو، مےٚ نَے قربٲنی ہُنٛد کانٛہہ مقصدٕے، کانٛہہ مُدعٕے تہٕ کانٛہہ چیٖزٕے حٲصِل گوٚو۔ مےٚ تقویٰ خٲطرٕ، تقویٰ طہارت حٲصِل کرنہٕ خٲطرٕ، پنٕنۍ جذبات رۄبس پٮ۪ٹھ فدا کرنہٕ خٲطرٕ یہِ قربٲنی کرے کہِ میٲنۍ زندگی گٔژھ قابوس منٛز یُن، میون گرٕ، میانہِ خواتیٖن، میانہِ بچی، میٲنۍ گرِکۍ اور میون سورُے گرٕ گژھِ دیٖندار بنُن، خدایس پٮ۪ٹھ مر مِٹن وول بنُن، میٲنۍ بیٹی گٔژھ باپردٕ بنٕنۍ، میٲنۍ گرٕ واجِنۍ گٔژھ باحیا بنٕنۍ۔ امی موٗجوٗب کرے قربان اسہِ یِم، تاکہِ یِم چیٖز گژھن نصیٖب۔ ییٚلہِ امی قربٲنی ہٕنٛدۍ مال ذٔریعہٕ أسۍ حُکمِ خدا پھٕٹراو، تہٕ تیٚلہِ کیٛاہ، تیٚلہِ اوس مےٚ نہ کرنُے بہتر۔ اس لیے چھُنہٕ یہِ عمل کرٕنۍ کینٛہہ۔ واریاہ چھِ کوتٲہی کران۔ تۄہہِ یوت نہٕ کینٛہہ، تۄہہِ منٛز آسن الحمدللہ واریاہ یِم حضرات آے، تِم چھِ اکھ دیٖنی فہم تھاوَن وٲلۍ آسان۔ واریاہ بِچارِ یِمن نہٕ اَتا پتہ کینٛہہ، اس لیے باقین تام تہِ واتناوو پیغام۔ خداے سٕنٛدیو بندو، یہِ اوس وَلہٕ کیٚمہِ موٗجوٗب؟ تاکہِ ینالہ التقویٰ منکم، تاکہِ تقویٰ، طہارت گژھِ انسانس حٲصِل۔ تِمن تام ووٚن کہِ یہِ چھُنہٕ عمل کینٛہہ، یہِ چھُنہٕ درست کینٛہہ۔ گرِ کھیٚیِو یا کٲنٛسہِ غریٖبس دِیِو، ضروٗری چھُنہٕ بٲگراوُن کینٛہہ، مگر خاتوٗن مہٕ کٔڑِہُن نٮ۪بر کینٛہہ۔ خاتوٗن مہٕ بٔنِن بے پردٕ کینٛہہ۔ آز چھِ تیٖژ آمد، خواتیٖن چھِ آز سکوٗٹیَن پٮ۪ٹھ آسان نژان ماز بٲگراونہِ۔ اَجہِ آسان پارکَن منٛز، أکیٛاہ یِم سٲری حضرات چھِ زانان حظ۔ تُہۍ چھِو ہر ؤری یہِ منظر پتہٕ وٕچھان، اسے مُسلمانن چھُ پانے اَمہِ خٲطرٕ کھڑا، خصوٗصاً دیٖندار حضراتن چھُ پننہِ گرِ تہِ یِم چیٖز قٲیِم کرٕنۍ، یِمو گندگیو نِش پنُن پان، پنُن اہل و عیال بچاوُن اور باقین تامتھ تہِ چھُ یہِ پیغام واتناوُن کہِ قربٲنی ہُنٛد مقصد کیٛاہ چھُ اور اَسہِ کیٛاہ تماشہٕ تہٕ کیٛاہ کھلواڑ بنوو اَسہِ قربٲنی۔ کٕم جانور لگن قربٲنی منٛز؟ اوٗنٹ تہٕ اوٗنٹنی لگہِ، گاو تہٕ داند لگہِ، موٗش تہٕ موشکوٚٹ لگہِ، کٹھ تہٕ گٔب لگہِ، ژھاوُل تہٕ ژھاوٕج لگہِ، دُمبا بیٚیہِ تٔمۍ سُنٛد مُوَنث، مُذکر تہٕ مُوَنث۔ یِم جانور چھِ قربٲنی منٛز ہٮ۪کان اِنسان قربان کٔرِتھ۔ نہ حظ مولوی صٲب، موٗش تہِ لگہِ یا موشکوٚٹ لگہِ؟ ہاں، بالکل لگہِ۔ حدیث پاکس منٛز چھَنہٕ ثٲبتٕے أمۍ سٕنٛز قربٲنی۔ یہِ اوسُے نہٕ عربُک جانور تہٕ یہِ کتہِ آسہِ ثٲبت؟ سمجھ آو تۄہہِ میٲنۍ کتھ؟ یہِ چھُنہٕ عربُک جانور، یہِ چھُ عجمُک جانور، یہِ موٗش تہٕ موشکوٚٹ۔ تہٕ صحابہ کرام اور ییٚمہِ ساتہٕ دیٖن پھٔہلیو، تِم درٛاے نٮ۪بر، تِمو وُچھ اور تِم چھِ أمِس لاحق کران، أمِس جانورس گایہِ ہٕنٛدِس درجس منٛز قرار دِوان۔ مصنف ابن ابی شیبہ ہس منٛز چھِ روایت حضرت عبداللہ ابن عباس سٕنٛز، یِتھے پٲٹھۍ چھُ بہرحال اُمتُک اجماع، یُس یہِ جاموس چھُ، جاموس چھِ ونان موش، الجاموس بمنزلة البقر، یا بعضن جاین چھُ لیکھِتھ نوع من البقر، یہِ ہسا چھُ گٲے ہُنٛد اکھ قٕسمہٕ اکھ۔ یِتھ پٲٹھۍ گاو چھُ قربان کرٕنۍ جٲیز، یِتھے پٲٹھۍ چھُ موش تہِ۔ مےٚ کوٚر عرض کہِ اس لیے چھُنہٕ احادیثن منٛز امیُک تذکر، یہِ چھُنہٕ عربُک جانور کینٛہہ۔ تہٕ أمۍ سُنٛد دۄد چھُ حلال، أمۍ سُنٛد فلٲنی ماز چھُ حلال، تہٕ سُہ تہِ چھُنہٕ کُنہِ جایہِ ثٲبت کینٛہہ۔ أسۍ چھِ گایہِ پٮ۪ٹھ یہِ قیاس کران۔ تہٕ بہرحال یِم جانور چھِ قربٲنی منٛز ہٮ۪کان انسان ذبح۔ روٗدو تۄہہِ یاد، موش، گاو، اوٗنٹ، ژھاوٕج، گٔب تہٕ بیٚیہِ دُمبہ، مذکر تہٕ مؤنث ہٮ۪تھ۔ وۄنۍ چھُ بیٛاکھ سوال۔ صحیح۔ گھوڑا چھُ حلال جانور۔ بیٛاکھ گوٚو کہِ کھٮ۪تھ ہٮ۪کہون۔ یِتھ پٲٹھۍ انسان اکھ محترم شے چھُ، یِتھ پٲٹھۍ اللہ تعالیٰ انسانس اکھ تکرم عطا کوٚرمُت چھُ، کرامت، ولقد کرمنا بنی آدم، تہٕ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ أمِس گُرِس تہِ کرامت عطا، کرامت معنی فضیلت عطا کٔرمٕژ، اس لیے کہِ یہِ چھُ جہادُک سوٲرۍ، اس لیے چھُ بہرحال حلال یہِ، مگر بہتر چھُنہٕ یہِ۔ امام ابو حنیفہ علیہ رحمہ چھُ فرمان، أمۍ سُنٛد ماز کھیوٚن چھُ مکروہ، حرام چھُنہٕ کینٛہہ، ناجٲیز چھُنہٕ کینٛہہ، البتہ بہرحال اس لیے تِم چھِ فرمان، یہِ ہسا چھُ خاص مقصد خٲطرٕ اللہ تعالیٰ ہن پٲدٕ کوٚرمُت، تہٕ اس لیے یہِ تٔتھۍ خاص مقصدس خٲطرٕ تھاونہٕ۔ حلال چھُ بہرحال۔ بہٕ اوسُس عرض کران وۄنۍ یِم جانورن ہُنٛد عمر کیٛاہ آسن۔ یُس اوٗنٹ تہٕ اوٗنٹنی چھِ، سُہ گژھِ 5 وُہُر آسُن۔ کوٗتاہ؟ تٔمۍ گژھِ آسُن قربٲنی ہٕنٛدۍ دۄہ کم سے کم شیٚیمِس ؤریَس منٛز قدم ترٛوومُت۔ کم سے کم۔ اگر امہِ کھۄتہٕ بڑٕ کر آسہِ، سُہ گوٚو بہتر۔ یُس گاو، داند، موٗش تہٕ موشہٕ کوٚٹھ، یِم گژھن مکمل 2 وُہٕرۍ آسٕنۍ، مکمل، 1 گنٹہٕ تہِ گژھِ نہٕ پَرٕ آسُن کینٛہہ۔ بعض دَپان، نہ حظ، زٕ دَنٛد۔ دَنٛدَن ہُنٛد چھُنہٕ شریعت اعتبار کران کینٛہہ، دَنٛد ٲسِن یا نہ ٲسِن، اَکہِ بجایہِ ٲسِن ترٛےٚ، یا دۄیو بجایہِ ٲسِن ژور، یا دۄیو بجایہِ ٲسِن اَکوے۔ دَنٛدُک چھُنہٕ شریعت اعتبار کران کینٛہہ، شریعتس منٛز چھُ اعتبار عمرِ ہُنٛد۔ اگر یہِ جانور مکمل 2 وُہُر چھُ، أمِس پتہٕ دَنٛد اکھ ٲسۍتَنس یا پانٛژھ ٲسۍتَنس، یہِ لگہِ قۄربان۔ اگر یہِ 2 وُہُر چھُنہٕ مکمل کینٛہہ، أمِس دۄیو بجایہِ ژور دَنٛد ٲسۍتَن، یہِ لگہِ نہٕ کینٛہہ۔ البتہ وۄنۍ چھُ تجربہٕ کارن ہُنٛد اکھ تجربہٕ دپان، أمِس حظ چھُ 2 وُہرِس آسان کٔژ دَنٛد؟ زٕ دَنٛد آسان۔ مگر مےٚ کوٚر عرض کہِ یہِ چھُنہٕ کانٛہہ حتمی فٲصلہٕ کینٛہہ۔ شریعتن کٔر وٲنٛسہِ ہُنٛد اعتبار دَنٛدن ہُنٛد نہٕ۔ وۄنۍ چھُ تجربہٕ کارن اکھ تجربہٕ دپان، 2 وُہرِس چھِ آسان زٕ، 3 وُہرِس چھِ آسان ترٛےٚ، 4 وُہرِس چھِ آسان ژور۔ یہِ ہیٚکہِ غلط تہِ گٔژھِتھ، یہِ چھُنہٕ ضروٗری کینٛہہ۔ کٲنٛسہِ جانورس ہیٚکن 2 وُہرۍ چھِ برونٛٹھٕے زٕ دَنٛد یِتھ یا ترٛےٚ تہِ یِتھ، یا کانٛہہ چھُ 2 وُہُر گوٚمُت، تٔمِس ہیٚکہِ نہٕ، تٔمِس زَن آو اَکوے۔ مسلہٕ چھُنہٕ دَنٛدَن ہُنٛد کینٛہہ، اَصٕل چھُ مسلہٕ کَمیُک؟ اگر یہِ برابر عمرِ چھُ ووتمُت تہٕ یہِ لَگہِ قۄربان، اگر نہٕ یہِ برابر عمرِ چھُ ووتمُت، دَنٛد ٲسِن پَتہٕ یا نہ ٲسِن، یہِ لَگہِ نہٕ قۄربان کینٛہہ۔ تہٕ بہرحال یُس پَتہٕ ہُم زٕ جانور، ترٛےٚ جانور چھِ، ژھاوٕج، گٔب تہٕ بیٚیہِ دُمبا، تِم گژھن مکمل وٲرشِنۍ آسٕنۍ۔ البتہ اکھ گوٚو دُمبا تہٕ بیٚیہِ گوٚو کٹھ۔ اگر تِم، حضرت جابر سٕنٛز رِوایت چھِ مسلمس منٛز، اگر تِم 6 ریٚتِنۍ تہِ آسن وٲرشِنۍ باسان، تیٚلہِ ہٮ۪کوکھ تِم تہِ أسۍ 6 ریٚتِنۍ بعدٕے ذبح کٔرِتھ۔ مگر 6 ریٚتِنۍ گژھن کم سے کم تِم تہِ آسٕنۍ۔ پتہٕ اگر وٲرشِنٮ۪ن جانورن منٛز ترٛاووکھ، کٹن منٛز تہٕ دُمبن منٛز ترٛاووکھ، تِم اگر تتہِ برابر تِمن سۭتۍ آسن رلان، فرق آسہِ نہٕ محسوٗس گژھان کینٛہہ، یہِ چھُ باسان لۄکُٹ، کٕہٕنۍ فرق آسہِ نہٕ محسوٗس گژھان، تیٚلہِ چلی 6 ریٚتُن کٹھ تہِ۔ سمجھ آو؟ یہِ، مگر ژھاوٕج گژھِ مکمل وٲرشِنۍ آسٕنۍ۔ بہرحال، یِم گٔے یِہٕنٛز عمر۔ وۄنۍ گوٚو عٲب۔ جانورس چھِ تقریباً ژورن جاین عٲب آسان۔ اکھ چھُ لچہِ عٲب آسان، بیٚیہِ چھُ أچھ عٲب آسان، بیٚیہِ چھُ کنس تہٕ بیٚیہِ چھُ دندن عٲب آسان۔ یہِ ہٮ۪نٛگن ہیٚکہِ عٲب ٲسِتھ۔ عٲب اگر تِہٲیی کھۄتہٕ زیادٕ اوس، تہٕ سُہ عٲب چھُ معتبر۔ اگر تِہٲیی کھۄتہٕ کم اوس، سُہ عٲب چھُنہٕ معتبر کینٛہہ۔ اس لیے کہ لفظِ حدیث پاکس منٛز چھُ سٲنۍ حبیبن لفظِ بین استعمال کوٚرمُت، یعنی واضح عٲب گژھِ آسُن۔ تہٕ چھُ فقہاہن واضح عٲبُک معنی گوٚو کم سے کم گژھِ تِہٲیی کھۄتہٕ زیادٕ آسُن۔ لٔٹ اگر ژھیٚنمٕژ آسہِ، اکھ چھُ لچہِ آسان تلہٕ کنہِ سُہ مس، چھُنہ آسان حظ، ییٚمہِ سۭتۍ سۄ مَچھِ وَچھِ کھلان چھِ گاو یا یہِ جانور۔ تہٕ تمیُک چھُنہٕ اعتبار سُہ مس ٲسِن، سۄ جتھ ٲسِن یا نہ ٲسِن۔ لٔٹ چھِ گژھان شُمار ییٚتہِ پٮ۪ٹھ ماز چھُ أمِس لچھِ ہُنٛد شروٗع گژھان۔ مثلاً اگر جانورس 3 فُٹ لٔٹ چھِ، وۄنۍ چھُ أمِس 1 فُٹ ژھیوٚنمُت، 2 فُٹ چھُس أتی، معلوم سپدیو تِہٲیی بقدر چھُ أمِس ضایع گوٚمُت، یہِ جانور لگہِ قۄربان۔ اگر تِہٲیی کھۄتہٕ زیادٕ اوسُس ژھیوٚنمُت، یعنی 1 فُٹ کھۄتہٕ کینٛہہ رَس ٲسٕس زیادٕ ژھیٚنمٕژ، تہٕ یہِ جانور لگہِ نہٕ وۄنۍ قۄربان کینٛہہ۔ آو سمجھ تۄہہِ حظ؟ تِہٲیی کھۄتہٕ زیادٕ اگر لٔٹ ٲسٕس ژھیٚنمٕژ، جانور لگہِ نہٕ قۄربان کینٛہہ۔ یِتھے پٲٹھۍ اگر کن اوس ژھیوٚنمُت تِہٲیی کھۄتہٕ زیادٕ، 6 آنچہِ اوسُس کن، تہٕ أمِس اوس 2.5 آنچہِ ژھیوٚنمُت، یہِ جانور لگہِ نہٕ قۄربان کینٛہہ۔ اگر 2 آنچو یا 2 آنچو کھۄتہٕ کم اوس ژھیوٚنمُت، تیٚلہِ لگہِ یہِ۔ وۄنۍ چھِ یِم آسان ٹیگ لگٲیِتھ یِمن جانورن، ویٹرنری وٲلۍ چھِ یِمن ٹیگ لگاوان، کُنہِ ساتہٕ گاون چھُ اکثر آسان لگٲیِتھ، تہٕ تَمہِ سۭتۍ چھُ زوٚد گژھان کنس۔ واریاہ چھِ فون کران، "مولوی صٲب، کیٛاہ لگیا؟" بالکل، أمِس چھُنہٕ کانٛہہ پریشٲنی، اَمہِ زوٚدِ سۭتۍ گژھِ نہٕ أمِس کٕہٕنۍ تہِ مسلہٕ کھڑا۔ یا کُنہِ ساتہٕ چھُ أمِس کنس آسان تٕر ووٚتھمُت اَتھٮ۪ن، ییٚتھٮ۪ن سُہ زوٚد چھُس کران، معموٗلی لۄکُٹ تٕر پیوٗنٛتاہ چھُس آسان ووٚتھمُت، تہٕ تَمہِ سۭتۍ تہِ گژھِ نہٕ أمِس کٕہٕنۍ تہِ فرق، یہِ جانور لگہِ قۄربان۔ وۄنۍ نہ حظ چھِ کٲنٛسہِ پیدٲیشی کنٕے، أمِس چھُ بالکل کن روٚستُے زامُت، تہٕ یہِ چھُ اکھ عٲب اکھ، اس لیے کہِ کن چھُ مین آرگنو منٛز، یہِ چھُ اکھ خاص اکھ عضو اکھ، تہٕ یہِ چھُ عٲب یِوان شُمار کرنہٕ اگر جانورس یا انسانس کن آسن نہٕ کینٛہہ۔ اس لیے ییٚمِس جانورس پیدٲیشی کن آسن نہٕ کینٛہہ، سُہ جانور تہِ لگہِ نہٕ قۄربان کینٛہہ۔ یِتھے پٲٹھۍ چھُ ہینگن ہُنٛد مسلہٕ۔ اکھ چھُ سُہ ہینگس پٮ۪ٹھ سُہ کور آسان، بیٛاکھ گوٚو جڑ ہینگٕچ۔ اگر سُہ کور پھُٹمُت چھُ یا ژوٚٹمُت چھُ اَڑہان، تہٕ تَمیُک چھُنہٕ کٕہٕنۍ مسلہٕ، سُہ ٲسِن یا نہ ٲسِن، تہٕ جانور لگہِ قۄربان۔ البتہ اگر بۄنہٕ جڑ درٛامٕژ چھِ جانور، جڑ پھٕٹمٕژ چھِ، تیٚلہِ یہِ جانور قۄربان لگہِ نہٕ کِہیٖنۍ تہِ۔ وۄنۍ چھِنہٕ کٲنٛسہِ پیدٲیشی ہینگٕے، تہٕ سُہ جانور لگہِ قۄربان، اس لیے کہِ ہینگ چھُنہٕ کانٛہہ خاص عضوہ جانور سُنٛد کینٛہہ۔ امہِ ورٲے تہِ چھُ جانور مُکمل، سُہ چھُنہٕ عٲب دار جانور یِوان تسلیٖم کرنہٕ کینٛہہ۔ دند اگر بالکلٕے ختم ٲسۍ گٔمٕتۍ جانورس، سُہ چھُنہٕ گاسہٕ ہٮ۪کان ژٲپِتھ کینٛہہ۔ تہٕ امیُک معنی گوٚو، ییٚلہِ نہٕ یہِ گاسہٕ چھُ ژاپان، یہِ چھُ عٲب دار جانور، یہِ جانور تہِ لگہِ نہٕ قۄربٲنی منٛز کینٛہہ۔ سمجھ آو تۄہہِ؟ یا بعضن حدیثن منٛز آمُت تیوٗت کمزور، ییٚمِس بالکل وَس ختم آسہِ گٔمٕژ۔ امیُک معنی گوٚو کہِ سُہ آسہِ نہٕ ہٮ۪کان مطبخ خانس تام پانہٕ پٔکِتھ کینٛہہ۔ سُہ چھُ اَٹَس پٮ۪وان بِچور پَکناوُن۔ پانہٕ چھُنہٕ ہٮ۪کان، تیوٗت کمزور تہٕ لاغر چھُ، سُہ چھُنہٕ ہٮ۪کان پٔکِتھٕے۔ سُہ جانور تہِ لگہِ نہٕ قۄربان کینٛہہ۔ کم سے کم گژھِ تیوٗت طاقتور آسُن، یہِ گژھِ پانے ذبح خانس تامتھ واتُن۔ وۄنۍ حظ چھُ مولوی صٲب کُنہِ ساتہٕ أسۍ جانور لِٹاوان، رز وز کٔرٕس تہٕ لِٹو، تٔمِس ٲسۍ زنٛگٕے پھٕٹان کُنہِ ساتہٕ۔ تٔمِس چھُ کُنہِ ساتہٕ أچھ تہِ ہٮ۪کان نیٖرِتھ، کُنہِ ساتہٕ ژھیٚنِس کَن تہِ۔ ییٚمہِ ساتہٕ لِٹاونہٕ خٲطرٕ أسۍ جانور تیار کرون، تَمہِ ساتہٕ اگر کانٛہہ تہِ عٲب پٲدٕ گوٚو، تَمہِ عٲبُک چھُنہٕ اعتبارٕے، اس لیے کہِ لِٹاونہٕ وِزِ ہیٚکہِ کانٛہہ عٲب پٲدٕ گٔژھِتھ۔ زنٛگ ہیٚکہِ پھٕٹِتھ، ہٮ۪نٛگ ہیٚکہِ پھٕٹِتھ، أچھ ہیٚکہِ نیٖرِتھ کُنہِ ساتہٕ، یا بدل کانٛہہ نۄقصان ہیٚکہِ گٔژھِتھ۔ تَمہِ ساتہٕ یہِ تہِ نُقص پٲدٕ گژھِ جانورَس منٛز، تَمہِ نُقصُک چھُنہٕ اعتبار شریعتَس منٛز، اس لیے کہِ ییٚلہِ لِٹو دَب دیُتُس، أمِس ہیٚکہِ کینٛہہ نَتہٕ کینٛہہ مسلہٕ کھڑا گٔژھِتھ۔ اس لیے تَمہِ ساتہٕ، تَمہِ برونٛٹھ اگر کانٛہہ عٲب گوٚو پٲدٕ، پَتہٕ اگر سُہ تِہٲیی برابر اوس، تہٕ سُہ عٲب دار جانور چلہِ نہٕ کینٛہہ۔ وۄنۍ اگر جانور روو، اگر أمیٖر سُنٛد جانور روو، تٔمِس چھُ نوٚو جانور اَنُن۔ اگر وۄنۍ یَکھ تہِ آوُس واپس، تٔمِس چھُ اختیار اَکوے کَرُن، دۄشوَے چھِس نہٕ کَرٕنۍ کینٛہہ۔ دۄشوَے کَرِ تہٕ نورٌ علیٰ نور، مگر لٲزِم چھُس کٔژ کَرٕنۍ؟ اَکھ کَرُن۔ غریٖبَس اگر لوٚگ، تٔمِس چھُ نوٚو اَننُے، تٔمِس چھُ ہۄے وَنکھ وَسان، تٔمِس چھُنہٕ نوٚو جانور اَنُن کِہیٖنۍ تہِ۔ وۄنۍ حظ چھِ مےٚ گاو أنۍمٕژ مولوی صٲب، مگر سۄ چھِ دۄد دِوان۔ اگر نامزد کٔر یہِ قۄربٲنی خٲطرٕ یہِ گاو، یعنی مقصدٕے اوس یۄس قۄربان کَرٕنۍ، أنی اَمی مقصد خٲطرٕ، تہٕ أمِس گایہِ ہُنٛد دۄد چھُنہٕ استعمال کَرُن کینٛہہ۔ اگر استعمال کرو، تتھ دۄدس چھِ ریٹ کرٕنۍ، یہِ کوٗتاہ لہہِ یہِ دۄد، تیوٗتاہ پونٛسہٕ چھُکھ فقراہن منٛز تقسیٖم کرُن، یا چھُ سُہ دۄد فقراہن منٛزٕے تقسیٖم کرُن۔ پتہٕ کوٚر صحابہ بیٛاکھ سوال، قالوا فما لنا فيها يا رسول الله، حضرت، اسہِ فرمٲیتو بیٚیہِ کیٛاہ میلہِ اسہِ؟ جانور ذبح کٔرِتھ کیٛاہ میلہِ؟ فرموکھ، بكل شعرة حسنة، ہر أکِس مستہٕ والس بدلہٕ میلِوٕ اکھ نیکی تۄہہِ۔ ہر أکِس مستہٕ والس بدلہٕ میلہِ۔ بیٛاکھ سوال کوٚر صحابہ، فالصوف يا رسول الله، سانہِ ٹاٹھہِ نبی، اسہِ فرماو کہِ اونس متعلق کیٛاہ چھُ تُہُنٛد ارشاد؟ اگر أسۍ ییر وول جانور ذبح کرون، کٹھ یا دُمبا ذبح کرون، تٔمِس متعلق کیٛاہ چھُو فرماوان؟ تٔمِس چھُ واریاہ ییر آسان۔ فرموکھ سٲنۍ حبیبن، بكل شعرة من الصوف حسنة، ہر اکہِ اون کہِ بال بدلہٕ تہِ میلِوٕ میانہِ اُمتی اکھ ثواب۔ ییٚمہِ ساتہٕ حج گوٚو فرض مُسلمانن پٮ۪ٹھ، تَمہِ ؤری چھُنہٕ رسول پاک علیہ الصلوۃ والسلام خۄد حج فرماوان کینٛہہ، آیندٕ ؤری فرموکھ حج۔ البتہ ییٚمہِ ؤری حج فرض گوٚو، تَمہِ ؤری چھِ حضرت ابا بکر صدیقس امیر الحاج بنٲیِتھ سوزان مکہ شریف، اور بیٚیہِ چھِ کینٛہہ صحابہ گژھان، پننہِ طرفہٕ چھِ 100 ژھاوجہِ عطا کران حضرت ابا بکر صدیقس، اے ابو بکر، یِم 100 ژھاوجہِ کٔرۍزٮ۪کھ پننِس نبی سٕنٛدِ طرفہٕ قۄربان تتہِ ژٕ۔ قۄربٲنی کٔژ چھِ؟ أکِس اِنسانَس چھِ اَکھ واجب گژھان اگر مالدار چھُ، مگر سون حبیب چھُنہٕ اَکھ قۄربٲنی فرماوان کینٛہہ۔ اکہِ بدلہٕ چھُ 100 قربٲنی فرماوان۔ وجہ کیٛاہ؟ یوٗتاہ بوٚڑ بار ثواب چھُ مدِ نظر، یوٗتاہ اجر چھُ مدِ نظر۔ اور آیندٕ ؤری ییٚلہِ خۄد تشریف نِوان چھِ، آیندٕ بخاری منٛز چھُ، 100 اوٗنٹ چھُ خۄد ذبح فرماوان رسول پاک علیہ الصلوۃ، خۄد مانا پننہِ طرفہٕ، 30 چھِ پننہِ دستِ پاک سۭتۍ ذبح کران اور 70 چھِ کرناوان حضرت علی رضی اللہ عنہ سۭتۍ دفن۔ یعنی پننہِ طرفہٕ چھِ 700 حصہٕ قربان فرماوان رسول پاک علیہ الصلوۃ۔ اگر دُنیہُک بادشاہ تہِ آسہِ، اَکوے حصہٕ کھسٮ۪س، یا لۄکُٹ اکھ جانور چھُ ذبح کرُن، مگر سٲنِس نبی سُنٛد مُبارک دِل چھُنہٕ بٔرِتھ یِوان کینٛہہ۔ سون نبی چھُ اکہِ حصہٕ بجایہِ 699 حصہٕ زٲیِد فرماوان۔ وجہ کیٛاہ؟ اجر، ثواب، کہِ ابراہیم چلایہِ اولادس چھُری، أسۍ چلاوو جانورس چھُری، تیٚلہِ تہِ میلہِ سُے انعام تہٕ سۄے فضیلت۔ اس لیے چھُنہٕ سون حبیب پتھ پھیران۔ اور امہِ بعد ترمذی منٛز حضرت علی یس وصیت کران، اے علی، اکھ ٲسۍ زِ پننہِ طرفہٕ قربان کران، بیٚیہِ ٲسۍ زِ ہر ؤری پننِس نبی سٕنٛدِ طرفہٕ تہِ قربان فرماوان۔ کُنہِ عملہِ متعلق چھَنہٕ سٲنۍ حبیبن وصیت کٔرمٕژ کینٛہہ، نماز پٔرۍزیو میانیو صحابو بیٚیہِ تہِ میانہِ بدلہٕ، روزٕ تھٲیزیو، زکوٰۃ دیٖزیو۔ اگر وصیت کٔر سٲنۍ ٹٲٹھۍ نبیَن، سۄ کٔرٕکھ خٲلی کتھ متعلق؟ کینٛہہ نتہٕ کینٛہہ چیٖز آسہِ اتھ منٛز، کانٛہہ نتہٕ کانٛہہ ضروٗرت ثواب آسہِ۔ اوے چھُ حضرت قربٲنی اکھ کثرت سان فرماوان، اکہِ بجایہِ 100 فرماوان، اکہِ بجایہِ 699 زٲیِد فرماوان، وجہ کہِ اجر و ثواب۔ اور تیٚلہِ تہِ نہٕ دِلہِ مُبارک بٔرِتھ یِوان کینٛہہ، تیٚلہِ تہِ نہٕ سمجھ آوا، چھُنہٕ سُہ سیٖری میلان کینٛہہ۔ امہِ بعد حضرت علی یس فرماوان، اسہِ تہِ ٲسۍزیو قربٲنی منٛز یاد تھاوان، کانٛہہ نتہٕ کانٛہہ چیٖز آسہِ۔ تہٕ اس لیے چھُ واریاہ فضیلت اتھ منٛز۔ یہِ چھُ کٲفی۔ بہرحال، اگر یِژٕے تہِ مُسلمانس برونٛہہ کنہِ اکٲے فضیلت، اکوے حدیث تہِ آسہِ، تیٚلہِ تہِ گژھِ نہٕ مُسلمان پوٚت پھیرُن۔ البتہ امہِ مزید تہِ چھِ بیٚیہِ کینٛہہ ارشادات فرمٲومٕتۍ حضرتو۔ فرمووُکھ، "وَإِنَّهُ لَيَأْتِي يَوْمَ الْقِيَامَةِ"، اے میانہِ اُمتیو، پگاہ یِیہِ تُہُنٛد جانور قیامتُک دۄہ، "بِقُرُونِهَا وَأَشْعَارِهَا وَأَظْلَافِهَا"، پنٕنۍ ہینٛگ ہٮ۪تھ، پنُن مس ہٮ۪تھ، پنٕنۍ کھُر ہٮ۪تھ، یعنی یِم چیٖز تہِ بنن باعث ثواب پگاہ قیامتُک دۄہ۔ أمۍ سٕنٛدۍ ہینٛگ تہِ بنن باعث ثواب، أمۍ سُنٛد مس سُہ تہِ بنہِ باعث ثواب۔ نہ حض مولوی صٲب، یُتُے میلہِ قربٲنی منٛز اَسہِ، ہینٛگنٕے یوت میلہِ ثواب، جتھی یوت میلہِ ثواب، کھُرنٕے یوت میلہِ ثواب؟ نہ، سون حبیب چھُ اُمتس اَکہِ چیٖز خٲطرٕ اُباران کہِ یِم چیٖز میانیو اُمتیو ضایع گٔے، کھُر تہِ لوٚگ نہٕ کُنی، ہینٛگ تہِ لوٚگ نہٕ کُنی، مس تہِ لوٚگ نہٕ، یٔر تہِ لوٚگ نہٕ کُنی، ما لوٚگ سا جتھ لٔج نہٕ کُنی، سُہ گٔے ضایع۔ مگر میانیو اُمتیو، یِم أمِس جانور سٕنٛدۍ ضایع چیٖز گٔے، تِم تہِ گژھنو نہٕ قیامتُک دۄہ ضایع کینٛہہ۔ تِمن ہُنٛد اجر و ثواب تہِ میلہِ، یُس ماز تہٕ یِم چیٖز بکار لگہِ، تہٕ تِہُنٛد اجر و ثوابٕچ کیٛاہ چھُ وَننُے۔ سمجھ آو تۄہہِ میٲنۍ کتھ؟ یعنی یِم چیٖز تہِ گژھن نہٕ ضایع کینٛہہ، یِم تہِ یِن پگاہ ترازوس منٛز تولنہٕ، یِمن تہِ میلہِ اجر و ثواب پگاہ، اتھ پٮ۪ٹھ تہِ میلہِ اجر۔ امیُک معنی گوٚو، یُس ماز تہٕ یِم چیٖز قربان سۭتۍ بکار لٔگۍ، تہٕ تمہِ کِس اجر و ثوابس کیٛاہ ٹھِکانٕے چھُ۔ سمجھ آو؟ پتہٕ فرموو کہِ وُنہِ چھُ آسان أمِس جانور سُنٛد خوٗن زٔمیٖنس پٮ۪ٹھ گِرنَے، اللہ تعالیٰ ہن چھُ تمہِ برونٛٹھٕے آسان قبولیت عطا کٔرمٕژ۔ حضرت فاطمہ ہس فرمووُکھ، اے فاطمہ، ول پنُن قربان جانور انُن اور أمِس برونٛٹھ کنہِ گژھِ کھڑا۔ مگر یاد چھُ تھاوُن، اگر کانٛہہ غٲر محرم آسہِ قربان ذبح کران، یا تتھٮ۪ن آسہِ کانٛہہ غٲر محرم، تمہِ ساتہٕ چھُنہٕ خواتیٖنن توٚتھن یُن کینٛہہ، اس لیے کہ شریعتن چھُ پردٕکۍ حدوٗد متعین کٔرمٕتۍ۔ اگر پننی یوت آسن، خاتوٗن تہِ ہیٚکہِ یِتھ، یا سۄ ہیٚکہِ ذبح تہِ کٔرِتھ۔ اگر پننی آسن، وۄپر اگر آسن یا وۄپر ذبح کرن وول آسہِ، تیٚلہِ چھُنہٕ ہرگز خواتیٖنن اوٚتھن یِنس اجازت کینٛہہ، اس لیے کہ پردٕ چھُ شریعتس منٛز اکھ اہم اکھ حُکم اکھ۔ تہٕ بہرحال حضرت فاطمہ ہس ووٚنُکھ، "ول ژٕ انُن پنُن قربان۔ اے فاطمہ، أمِس برونٛہہ کنہِ گژھِ کھڑا، اس لیے کہ وُنہِ چھُ آسان ییٚمۍ سُنٛد خوٗن گِرنَے زٔمیٖنَس پٮ۪ٹھ، تَمہِ برونٛٹھٕے چھُ اللہ تعالیٰ ہن آسان بخشش کٔرمٕژ گۄناہن، سارنٕے گۄناہن کَرِ اللہ تعالیٰ بخشش۔" حضرت فاطمہ ہن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھا خاص اَسہِ اہلِ بیتن سۭتۍ کِنہٕ تمام مُسلمانن خٲطرٕ چھُ یہِ عام؟ فرمووُکھ، نہ، اَسی یوت خٲطرٕ چھُنہٕ یہِ خاص کینٛہہ، تمام عام مُسلمانن خٲطرٕ چھُ عام یہِ حُکم۔ یُس تہِ میون اُمتی ذبح کرِ جانورس، قربان فرمایہِ، تٔمۍ سُنٛد خوٗن آسہِ وُنہِ زٔمیٖنس پٮ۪ٹھ گِرنَے، تٔمۍ سٕنٛدۍ سٲری پٔتِم صغیٖرہ گۄناہ گژھن معاف۔ یہِ قید لگوو مےٚ، کانٛہہ ما دَپہِ کبیٖرہ تہِ گژھن معاف، کبیٖرہ چھُنہٕ توبہٕ ورٲے معاف گژھان۔ اگر حقوق العباد آسن تہٕ تِم چھِنہٕ توٚتام معاف گژھان کینٛہہ، یوٚتام نہٕ ادائیگی کرِ یا یوٚتام نہٕ معاف کرنایہِ۔ ییٖژاہ بٔڑ بار فضیلت چھِ۔ اور بیٚیِس حدیثس منٛز چھُ، "سمنوا ضحاياكم"، اے میانہِ اُمتیو، تُہۍ ٲسۍزیو موٹی تازی قربٲنی پیش کران، موٚٹ قربٲنی، فربا قربٲنی کٔرۍزیو، "فإنها على الصراط مطاياكم"، اس لیے کہ پگاہ آسہِ قیامتُک دۄہ یِہوٚے تُہنٛز سوٲرۍ بنن واجِنۍ۔ امیُک معنی گوٚو کہِ امی ذٔریعہٕ گژھِ سہوٗلیت تۄہہِ پُل صراط پار کرنس۔ یہِ نہٕ کینٛہہ کہِ سوارِ پٮ۪ٹھ گژھِ سوار یہِ، أمِس قربٲنی پٮ۪ٹھ گژھِ سوار۔ اگرچہ بعض شُراہ یہِ تہِ چھِ فرماوان کہِ یۄس قۄربٲنی بنہِ سوار، تہٕ وۄنۍ چھُ سوال داز مےٚ واریاہ کٔرۍ، مےٚ واریاہ قۄربان کٔرۍ، تہٕ بعض محدثین فرمان سارنٕے قۄربانن بنہِ اکھ جانور، ییٖتیٛاہ تِم تگڑا آسن تیُتھُے اکھ تگڑا جانور بنہِ، یعنی سارنٕے رٔلِتھ مِلِتھ بنہِ اکھ جانور، تمی ذٔریعہٕ گژھِ سوار۔ البتہ بعض محدثین چھِ فرمان نہ، سوار گژھِ نہٕ کینٛہہ، البتہ امی قۄربٲنی ذٔریعہٕ گژھِ سہوٗلت پُل صراط پار کرنس، آسٲنی سان گژھِ پُل صراط پار، چُٹکِیَن منٛز نِیہِ امہِ قۄربٲنی ذٔریعہٕ پُل صراط پار، یعنی خاص دخل آسہِ پُل صراط پار کرنس کمیُک؟ قۄربٲنی ہُنٛد۔ یہِ نہٕ کینٛہہ کہِ سوارٕے گژھِ۔ معلوم سپدیو کہِ یُس چیٖز انسانس ذٔریعہٕ بنہِ پُل صراط پار کرنس، گویا کہِ زن چھُ تٔتھۍ پٮ۪ٹھ انسان سوار گوٚمُت۔ یۄس قۄربٲنی انسانس پُل صراط پار کرنُک ذٔریعہٕ بنہِ، گویا کہِ زن چھُ تٔمۍ سٕے قۄربٲنی پٮ۪ٹھ سوار گٔژھِتھ کیٛاہ گوٚمُت؟ پار گوٚمُت۔ أتھۍ کٔر تعبیٖر سٲنۍ حبیٖبن، فَإِنَّهَا عَلَى الصِّرَاطِ مَطَايَاكُمْ، یِم آسن پگاہ قیامتٕکۍ دۄہ پُل صراط پٮ۪ٹھ تُہنٛزِ سوارِ بنن واجنہِ۔ یعنی یِہوٚے بنہِ خاص اکھ ذٔریعہٕ پُل صراط پار کرنس۔ یِتھ پٲٹھۍ ونان چھُ، نہ حظ، مےٚ کوٚرُس فلٲنی ڈاکٹر صٲبن ٹھیٖک، حالانکہ ڈاکٹر صٲبن چھُنہٕ کانٛہہ ٹھیٖک کوٚرمُت کینٛہہ۔ ڈاکٹر صٲب چھُ نُسخہٕ لیکھان، پتہٕ چھُ انسان دوا انان، سُے دوا چھُ انسانس کُنہِ ساتہٕ شفہُک ذٔریعہٕ بنان۔ مگر أسۍ کیٛاہ ونان؟ ڈاکٹر صٲبن کوٚرُس ٹھیٖک، یعنی ڈاکٹر صٲبُن نُسخہٕ تجویٖز کرُن بنیو میانہِ مرضٕکہِ شفہُک ذٔریعہٕ۔ گویا کہِ زن کوٚرُس ڈاکٹرنٕے ٹھیٖک۔ یی گوٚو کہِ مےٚ بنہِ پگاہ پُل صراطس پٮ۪ٹھ یہِ سوٲرۍ، سوارِ ہُنٛد معنی یہِ بنیم خاص ذٔریعہٕ پار گژھنُک، گویا کہِ زن چھُس أتھۍ پٮ۪ٹھ سوار گٔژھِتھ بہٕ پار گوٚمُت۔ یہِ معنی چھُ بعض محدثین بیان کران۔ بہرحال چھِ یہِ واریاہ فضیلت یافتہٕ یہِ قۄربٲنی، اتھ پٮ۪ٹھ چھِ واریاہ فضائل وارد سپدیمٕتۍ۔ تہٕ بہرحال یِم مےٚ عرض کٔرۍ تہٕ یِم تہِ چھِنہٕ کم کینٛہہ۔ شوق و ذوق تھاون وول مسلمان اگر اکوے فضیلت تہِ بوزِ، تہٕ بلکہِ فضیلت کیٛاہ، بس حُکمٕے یوت واتہِ تٔمِس نِش، سُہ چھُنہٕ پتہٕ پھورن وول کینٛہہ۔ ییٚلہِ أسۍ وٕچھان چھِ حضرت ابراہیم علیہ الصلوۃ والسلامس چھُ اللہ تعالیٰ امتحانات کران، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ، واریاہ امتحانات آیس کرنہٕ کہِ گۄڈٕ گژھ سا مٲلِس دِ میانہِ توحیٖدٕچ دعوت، بادشاہس دِ توحیٖدٕچ دعوت۔ بادشاہ گوٚو مُخٲلِف، نارس منٛز آے ابراہیم علیہ الصلوۃ والسلام ترٛاونہٕ، تتہِ درٛاے صحیح سلامت سان، نیر سا ابراہیم ییٚمہِ مُلکہٕ منٛز نٮ۪بر، إِنِّي ذَاهِبٌ إِلَىٰ رَبِّي سَيَهْدِينِ، کانٛہہ غم تہٕ کانٛہہ پریشٲنی نہٕ، بہٕ درٛاوُس ییٚمہِ مُلکہٕ منٛز پننِس پروردگارس خٲطرٕ، سُہ ہاوِ مےٚ پانے وتھ۔ یُتھُے مُلکِ شام کنعانس منٛز وٲتۍ تہٕ تتہِ ٲسۍ تنے تنہا، بیٚیہِ ٲس گرٕ واجِنۍ سۭتۍ اور بیٚیہِ اوس اکھ فرد سۭتۍ آمُت امہِ عراق پٮ۪ٹھ سۭتۍ، تٔمِس اوس ناو حضرت لوط علیہ الصلوۃ والسلام۔ تتہِ باسیو کہِ تنہا چھِ أسۍ۔ تتہِ کوٚرُن اللہ تعالیٰ زارٕ پار، رَبِّ هَبْ لِي مِنَ الصَّالِحِينَ، یا اللہ وۄنۍ کر مےٚ اکھ نیک اولاد عطا۔ اس لیے کہِ مُلک تہِ آوُس ترٲیِتھ، علاقہٕ تہِ آوُس ترٲیِتھ، گرٕ بار تہِ ترٲوُم، اولاد تہِ ترٲیِم، یا رشتہٕ دار تہِ ترٲیِم، یار دوست ترٲیِم، سورُے ترٛوو میانہِ مولا، وۄنۍ چھُس تنے تنہا۔ وۄنۍ کٔرٕم کانٛہہ اولادا مےٚ عطا، یُس مےٚ بُجرُک سہارٕ بنہِ ہے، یُس میون مِشن برونٛٹھ پکناوِ ہے۔ اللہ تعالیٰ چھُ دعا قبوٗل کران، وَبَشَّرْنَاهُ بِغُلَامٍ حَلِيمٍ، میلے أکِس بُردبار اولاد سٕنٛز بشارت۔ تہٕ زایہِ حضرت اسماعیل علیہ الصلوۃ والسلام۔ یُتھُے تِم تولُد سپدے تہٕ آو حُکُم کرنہٕ، یِم ہسا چھِ حجاز واتناوٕنۍ، مکہ شریف واتناوٕنۍ۔ تٔتی تٔتھۍ چٔٹیل میدانس منٛز چھِ ترٛاوٕنۍ یِم۔ تہٕ تتہِ اوس نہٕ کانٛہہ مکان، کانٛہہ انسان، نہ آدم تہٕ نہ آدم زاد۔ آے اوٗرۍ واتناونہٕ مُلکِ شام پٮ۪ٹھ۔ اتہِ چھِ ابراہیم علیہ الصلوۃ والسلام حضرت ہاجرہ تہٕ حضرت اسماعیل علیہ الصلوۃ والسلامس ترٛاوان، نیران چھِ واپس مُلکِ شام۔ بہٕ چھُس مختصر عرض کران، مےٚ چھَنہٕ کانٛہہ تفصیٖل بیان کرٕنۍ کینٛہہ۔ تفصیٖلات چھِ أسۍ سٲری بوزان۔ بہرحال، خطبا تہٕ علماء چھِ روزانہ تقریباً أتھۍ پٮ۪ٹھ بیانات کران، اس لیے چھِ مےٚ اشارٕے یوت کرٕنۍ، تاکہِ مےٚ چھُ اکھ کتھ تۄہہِ عرض کرٕنۍ تہٕ سۄ گژھِ تۄہہِ بہرحال واضح سۄ کتھ، آسان گژھِ سمجھِنۍ۔ تہٕ حضرت ابراہیم چھُ واپس نیران۔ امہِ بعد چھُ حضرت اسماعیل علیہ الصلوۃ والسلام بوٚڑ پہم گژھان۔ کوٗت بوٚڑ چھُ گژھان، قرآنِ پاک چھُنہٕ کانٛہہ وٲنٛس متعین کران کینٛہہ۔ البتہ تاریٖخی رِوایتن منٛز چھُ آمُت 7 وُہُر گوٚو، بعضن منٛز چھُ آمُت 8 وُہُر، بعضن تفاسیٖرن منٛز 9 وُہُر۔ تہٕ بہرحال یِہوٚے 7 ٹُو 9 وُہُر سپدیو حضرت اسماعیل علیہ الصلوۃ والسلام۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ خواب وٕچھان، صُبحن چھُ پننِس اولادس بیان کران، یا بُنَيَّ إِنِّي أَرَىٰ فِي الْمَنَامِ، اے میانہِ ٹاٹھہِ نیٚچی، مےٚ ہسا وٕچھُکھ خوابس منٛز ژٕ، أَنِّي أَذْبَحُكَ، بہٕ اوسَے ژٕ ذبح کران، فَانظُرْ مَاذَا تَرَىٰ، وَن سا وۄنۍ مےٚ چٲنۍ کیٛاہ راے چھِ، چون کیٛاہ مشورٕ چھُ۔ تہٕ خوابس منٛز وٕچھُکھ۔ وۄنۍ چھُ سوال گژھان پٲدٕ کہِ حضرت ابراہیم علیہ الصلوۃ والسلام کیٛاہ چھُ مشورٕ پرٛژھان؟ کیٛاہ اگر حضرت اسماعیل انکار کرِ تہٕ یَلہٕ ترٛایہِ نا؟ مفسرین فرماوان، نہ، یَلہٕ ترٛایہِ ہن نہٕ کینٛہہ۔ کرُن اوس تیٚلہِ تہِ حضرت ابراہیم علیہ الصلوۃ والسلامس تی یہِ تِمن تمہِ مشورٕ بعد اوس کرُن۔ البتہ حضرت ابراہیم علیہ الصلوۃ والسلام ٲسۍ امہِ موٗجوٗب یہِ مشورٕ طلب کران۔ تفسیر روح البیانس منٛز چھُ لیکھِتھ، تاکہِ أسۍ وٕچھو یۄس 7 یا 9 ؤرین تربیت أمِس اولادس کٔر، اکھ ایمٲنی تربیت، اکھ رٕتۍ جذبات کٔرۍ أہنٛدِس دِلس منٛز پٲدٕ، اللہ تعالیٰ ہس پٮ۪ٹھ مر مٹنٕکۍ جذبات کٔرۍ پٲدٕ۔ آز چھُ وۄنۍ امتحانُک موقعہٕ، وۄنۍ وٕچھٕ بہٕ وٕنکیٚس کہِ یہِ میون بیٹا کوٗتاہ چھُ پنُن پان رۄبس پٮ۪ٹھ فدا کرنہٕ خٲطرٕ تیار۔ وٕنکیٚس چھُ وۄنۍ امتحانُک موقعہٕ، امتحان کرو پننِس اولادس، وٕچھو کِژھ تربیتن کیُتھ رنگ ہوو، یۄس سۄ میٲنۍ تربیت چھِ سۄ کۭژاہ مؤثر گٔے۔ تہٕ بہرحال حضرت ابراہیم سٕنٛز تربیت علیہ الصلوۃ والسلام سٕنٛز، تتھ منٛز کیٛاہ کمی آسہِ؟ تہٕ حضرت اسماعیل علیہ الصلوۃ والسلام چھُ فوراً تیار گژھان۔ اتٮ۪ن چھُ اکھ سبق والدینن حٲصِل کرُن کہِ حضرت ابراہیم علیہ الصلوۃ والسلام چھِنہٕ خٲلی پننٮ۪ن اولادن نماز پرنہٕ خٲطرٕ، روزٕ تھاونہٕ خٲطرٕ، رُت لباس لاگنہٕ خٲطرٕ، رٕژ سونٛچ تھاونہٕ خٲطرٕ پٲدٕ یہِ حظ یہِ تربیت کران کینٛہہ، بلکہِ تِژھ تربیت چھِ کران، تِم چھِ اللہ تعالیٰ ہس خٲطرٕ زندگی پیش کران۔ یِژھ تربیت چھِ کران۔ معلوم سپدیو والدینن چھِ پننٮ۪ن اولادن رٕژ تربیت کرٕنۍ۔ البتہ بہرحال کیٛاہ گِلے کرو، تمام کائناتٕکۍ والدین چھِ بالکل ناکام از تربیتس منٛز، بالکل ناکام چھِ، 100% چھِ ناکام۔ اکا دُکا کانٛہہ والد صٲب ما آسہِ، کانٛہہ ٹوٹھ خۄداے سُنٛد بندٕ یُس پننٮ۪ن اولادن متعلق فکر مند آسہِ، نتہٕ چھُ والد صٲب آسان اولادس تماش وٕچھان، بیٹی چھِ آسان پینٹ شرٹ لٲگِتھ، اولاد چھُ آسان دیٖنس بہرحال حکم عدولی کٔرِتھ خۄداے سٕنٛز نافرمٲنی منٛز زندگی گُزاران، والد صٲبس چھُنہٕ کانٛہہ پریشٲنی گژھان کینٛہہ، بلکہِ سُہ چھُ آسان اسان تہٕ گِنٛدان یِمنٕے اولادن سۭتۍ۔ کانٛہہ فکر نہٕ کینٛہہ کہِ میون اگر اولاد ییٚمہِ دُنیا منٛز درٛاو تہٕ أمِس کیٛاہ بنہِ قبرِ منٛز، میٲنۍ بیٹی اگر أتھۍ حالس منٛز دُنیا منٛز درٛاے تہٕ أمِس سۭتۍ کیٛاہ بنہِ۔ تہٕ مےٚ اوس یہِ اللہ تعالیٰ ہن یہِ اولاد عطا کوٚرمُت، یہِ ٲس مےٚ بٔڑ بار نعمت، یہِ اوس مےٚ خۄداے سُنٛد رُت بندٕ بناوُن، یہِ ٲس مےٚ خۄداے سٕنٛز ٹٲٹھ بندی بناوٕنۍ، تہٕ مےٚ کیٛاہ گوٚو؟ بہٕ کیٛاہ چھُس نہٕ کانٛہہ فکر تہٕ کانٛہہ کوڑن پننٮ۪ن اولادن متعلق دِلس منٛز تھاوان؟ تہٕ بہرحال اتھ چھُنہٕ کانٛہہ گِلے کرُن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے وۄنۍ رحم تہٕ والدینن تہِ کٔرِنۍ خصوٗصی اکھ کرم اللہ تعالیٰ، تِمن تہِ کٔرِنۍ پننٮ۪ن اولادن متعلق رُت ذہن عطا۔ نتہٕ چھِ ظٲلِم آز والدین بنیمٕتۍ پننٮ۪ن اولادن ہٕنٛدۍ۔ ہُہ گوٚو نہٕ ظُلُم کینٛہہ کہِ مار پیٖٹ کرٮ۪کھ تہٕ فاقے تھایکھ۔ یہِ گوٚو بوٚڑ بار ظُلُم کہِ اولاد چھُ بے دیٖن تہٕ والد صٲبس چھَنہٕ پرواہ کینٛہہ۔ بیٹی چھِ پینٹ شرٹ تہٕ بے حیا بنیمٕژ، سۄ چھِ فِلمہٕ وٕچھان تہٕ میک اپ کٔرِتھ بازرس یِوان پھیٖرِتھ تھوٗرِتھ۔ والد صٲبس چھَنہٕ اتا پتا کینٛہہ۔ اَمہِ کھۄتہٕ بوٚڑ بار ظٲلِم کُس آسہِ، یُس پننٮ۪ن اولادن ہُنٛد جہنم پننیو چشمو سۭتۍ آسہِ وٕچھان، تِہُنٛد بگاڑ پننیو چشمو سۭتۍ آسہِ وٕچھان، پننہِ بیٹی ہٕنٛز یہِ بے دیٖنی آسہِ پننیو چشمو سۭتۍ وٕچھان، اور تٔمِس آسہِ نہٕ دِلس بِچٲرِس غم گژھان کینٛہہ۔ تہٕ معلوم سپدِ یہِ چھُ ظُلُم اکھ۔ اللہ تعالیٰ کٔرِنۍ یِمن والدینن ہدایت، خصوٗصاً کٔرِنۍ سانہِ کٔشیٖرِ تہِ کرم۔ یُس یہِ بے حیٲیی ییٚتہِ پھٔہلے، اتھ منٛز چھُ خۄد اکھ بوٚڑ بار حصہٕ والدینن ہُنٛد۔ اس لیے کہِ تِم چھِنہٕ کانٛہہ پرواہ پننٮ۪ن اولادن متعلق تھاوان کینٛہہ۔ اگر تِم بالکل فکر مند آسن پننٮ۪ن اولادن متعلق، تیٚلہِ آسن نہٕ شاید یِم چیٖز اَسہِ وٕچھِنۍ کینٛہہ۔ یہِ پریشٲنی تہٕ یہِ بے حیٲیی آسہِ ہے نہٕ اَسہِ گۄناہ گار چشمن وٕچھِنۍ کینٛہہ، اگر والدین حساس آسن۔ تہٕ بہرحال سبق چھُ حٲصِل کرُن کہِ حضرت ابراہیم پگاہ لاگن واریاہ اشراق، بسم اللہ، اللہ اکبر۔ مگر یہِ قربٲنی کیٛاہ پیغام چھِ انسانس دِوان، ییٚمہِ منٛز کیٛاہ مقصد چھُ حٲصِل کرُن، تہِ چھُنہٕ کٲنٛسہِ بِچٲرِس حٲصِل گژھان کینٛہہ، الا ماشاء اللہ کانٛہہ ما آسہِ صاحب نسبت، اللہ وول ما آسہِ کانٛہہ بِچور خۄدایَس سۭتۍ تعلق تھاوَن وول، تٔمِس چھِ یِم چیٖز حٲصِل گژھان۔ باقٕے چھُ بس یِہُنٛد ذبح کوٚرُکھ، تُج بنایکھ، ماز کھیوٚکھ اور ژیٖٹُکھ سُہ ماز تہٕ یَکھنہِ قۄرمہ مۄکلوکھ کھٮ۪تھ، تہٕ یہِ زندگی ٲس جوں کا توں چھِ تِژھٕے۔ بیٹی ہٕنٛز زندگی بدلے نہٕ کینٛہہ، اولاد سٕنٛز زندگی بدلے نہٕ کینٛہہ، مسجد آباد گٔے نہٕ کینٛہہ، سون ذہن بدلیو نہٕ کینٛہہ، ذِکرِ منٛز اضافہٕ گوٚو نہٕ کینٛہہ، نبی سٕنٛدٮ۪ن دروٗدن منٛز اضافہٕ گوٚو نہٕ کینٛہہ۔ معلوم سپدیو بس جانور نیوٗ ذبح کٔرِتھ، باقٕے کانٛہہ چیٖزا حٲصِل گوٚو نہٕ کینٛہہ۔ حالانکہ مےٚ کوٚر عرض کہِ یہِ ایام چھِ یِوان اَسہِ کانٛہہ سبق ہیٚچھناونہٕ خٲطرٕ۔ سٲنۍ زندگی رُخ تہٕ کایا گٔژھ پلٹٕنۍ، سون ذہن گوٚژھ بدلُن۔ ییٚمہِ عید الاضحیٰ پتہٕ گژھن سانہِ مسجد آباد گژھنہِ، خواتین گژھن باپردٕ بننہِ، نوجوان بچی گژھن باحیا بننہِ، نوجوان گژھن دیندار تہٕ نبی سٕنٛدۍ وفادار اُمتی بنٕنۍ۔ اگر نہٕ یِم چیٖز حٲصِل گوٚو، تہٕ یہِ سمجھو بس ماز کھیوٚو، باقٕے چیٖزا گوٚو نہٕ حٲصِل۔ اللہ تعالیٰ کٔرِنۍ اَسہِ صحیح قربٲنی کرنُک توفیق عطا۔ یہِ قربٲنی اوس نہٕ کانٛہہ کھیل تماش کینٛہہ، تہٕ یہِ اوس کانٛہہ مقصد دِوان مُسلمانس، یہِ اوس کانٛہہ سبق ہیٚچھناوان مُسلمانس۔ تہٕ بہرحال اکھ مقصد چھُ حضرت ابراہیم علیہ الصلوۃ والسلامس یہِ کہِ اولادس مشورٕ پرٛژھُن، فانظر ماذا تریٰ، میانہِ نیٚچی، وَن سا چون کیٛاہ مشورٕ چھُ؟ تہٕ مشورٕ کیٛازِ پرٛژھُکھ؟ مےٚ کوٚر عرض کہِ حضرت ابراہیمس چھُنہٕ اولاد یَلہٕ ترٛاوُن کینٛہہ، کرُن چھُ ہر حالس منٛز تہِ ییٚمیُک حُکم آو کرنہٕ، مگر تِم چھِ وٕچھان یۄس مےٚ تربیت پننِس اولادس کٔر، کۭژاہ کامیابی میلے مےٚ، بہٕ کوٗت کامیاب گوٚس اتھ چیٖزس منٛز۔ اور دوٚیِم مقصد کیٛاہ چھُ حضرت ابراہیم علیہ الصلوۃ والسلامس؟ اگر ہسا اولاد بہٕ پرٛژھ گٲر ورٲے انہٕ رٔٹِتھ تہٕ بسم اللہ اللہ اکبر اور تِہنٛز مقدس گردن نِم جدا کٔرِتھ، تہٕ مےٚ میلہِ ثواب، اجر سۄ میلہِ مےٚ۔ پنُن اولاد قربان کرنُک، پنُن اولاد ذبح کرنُک، مگر حضرت اسماعیلس میلہِ نہٕ ثواب کینٛہہ، اس لیے کہ ییٚلہِ بہٕ سُہ بغیر ارادٕ انن رٔٹِتھ، ییٚلہِ نہٕ تٔمِس پَیی آسہِ مےٚ سۭتۍ کیٛاہ معاملہٕ یی پیش کرنہٕ، مےٚ سۭتۍ کیٛاہ معاملہٕ یی کرنہٕ، ییٚلہِ نہٕ أمِس پتہ آسہِ کینٛہہ، اور تٔمۍ سٕنٛز گردن ییٚلہِ جدا کرو، تٔمِس میلٮ۪م نہٕ ثواب۔ اور ییٚلہِ بہٕ پرٛژھٕ پننِس اولادس چون مشورٕ کینٛہہ، ییٚلہِ اولاد مےٚ ارادتاً پنُن پان کرِ حوالہٕ، امیُک معنی گوٚو سُہ تہِ کرِ ارادتاً پنٕنۍ گردن پیش، سُہ اولاد تہِ گژھٮ۪م نہٕ ثواب نِش محروم کینٛہہ۔ تۄہہِ آوا سمجھ کیٛاہ مقصد اوس؟ کیٛازِ میٲنِس اولادس تہِ گژھِ اجر و ثواب میلُن، خٲلی مے ہوت نہٕ کینٛہہ، میون اولاد تہِ گژھِ بُلندین چھوٗن، میون اولاد تہِ گژھِ بوٚڑ بار اکھ اجر و ثواب حٲصِل کرُن۔ خۄداے سُنٛد فضل تہٕ خۄداے سٕنٛز اکھ خاص عنایت گژھِ أمِس تہِ حٲصِل گژھٕنۍ۔ اس لیے یہِ میلہِ تیٚلہِ، ییٚلہِ ارادتاً حضرت اسماعیل پان پیش کرِ، یہِ نہٕ کینٛہہ کہِ بہٕ گژھٕ تہٕ لگاوس، سمجھ آوا، گردن مقدس گردن چلاوس چھُرۍ، تٔمِس آسٮ۪م نہٕ ارادٕ کینٛہہ۔ یِم زٕ مقصد ٲسۍ۔ امہِ ورٲے تہِ ہیٚکن خبر کۭژاہ حکمت ٲسِتھ۔ تہٕ بہرحال یِم چھِ کینٛہہ محققین بیان فرماوان۔ مےٚ کوٚر عرض کہِ حضرت ابراہیم چھِ خواب وٕچھان تہٕ بیٹا کیٛاہ چھُ ونان، یہِ نہٕ کینٛہہ، نہ حظ ابو جان، ییٚلہِ ژےٚ وۄنۍ وٕچھُتھ خواب تہٕ وَلہٕ وۄنۍ ییٚلہِ ژٕ وۄنۍ کرِکھٕے ذبح، ییٚلہِ خۄدایَن فرمو تہٕ وۄنۍ کیٛاہ خرچہٕ، وۄنۍ کیٛاہ کرٕ وۄنۍ، تیٚلہِ نہٕ ژٕ بہرحال مانان تہِ چھُکھ کِہیٖنۍ۔ نتہٕ اوس کہِ خبر تعبیٖر پرٛژھ تتھ خوابس۔ نہ، حضرت اسماعیل چھِنہٕ علیہ الصلوۃ والسلام یہِ فرماوان کینٛہہ۔ عجیب الفاظ چھِ فرمان، افعل ما تؤمر۔ عربی والٮ۪ن چھُ معلوم یہِ لفظ افعل چھُ امر، امرُک صیغہ۔ افعلُک معنی گوٚو میانہِ والد محترم، ژےٚ چھُے لٲزمن وۄنۍ یہِ کٲم کرٕنۍ ییٚمیُک ژےٚ حُکم آوُے کرنہٕ۔ یعنی ژےٚ چھے لٲزمن وۄنۍ میٲنۍ گردن جدا کرٕنۍ، ژےٚ چھے لٲزمن پننِس اولادس شراکھ لاگٕنۍ۔ افعل ما تؤمر۔ ژٕ کر تی ییٚمیُک ژےٚ حُکم آوُے کرنہٕ۔ یہِ نہٕ کینٛہہ کہِ ییٚلہِ وۄنۍ کرکھ تہٕ کر، نہ، لٲزمن چھُے میانہِ والد محترم ژےٚ یہِ ذبح کرُن۔ اس لیے کہ ستجدنی ان شاء اللہ من الصابرین، ان شاء اللہ لبہِ ہن ژٕ پنُن لۄکٹہِ جگر صابریٖنو منٛز، صبر کرن والیو منٛز۔ بہٕ چھُسے نہٕ تنے تنہا صبر کرن وول کینٛہہ، تنے تنہا پنٕنۍ زندگی تہٕ جوٲنی پیش کرن وول کینٛہہ۔ مےٚ برونٛہہ چھے کرور بدی انسانو پنٕنۍ زندگی رۄبس پیش کٔرمٕژ، اس لیے بہٕ چھُس تِمو منٛز اکھ فردہ، خٲلی چھُس نہٕ تنے تنہا بٕے ہوت کینٛہہ۔ تہٕ بہرحال حضرت ابراہیم درٛاے علیہ الصلوۃ والسلام، تُلُکھ یہِ اولاد سۭتۍ۔ حضرت ہاجرس فرموکھ، اَسہِ چھُ جنگل گژھُن، مِنا گژھُن۔ تہٕ حضرت ہاجرس ووٚنُکھ نہٕ کینٛہہ کہِ کمہِ غرضہٕ گژھو، کیٛاہ مُدعا چھُ۔ تٔمِس آو سمجھ شاید گژھن لٔکٕر اننہِ، اس لیے کہِ جنگل چھُ گژھان لٔکٕر اننہِ۔ حضرت ہاجرہ رضی اللہ عنہا، تٔمِس اوس نہٕ معلوم کینٛہہ۔ تہٕ بہرحال شیطانن دوٚپ، اگر حضرت ابراہیمن یہِ کٲم انجام دِژ، اگر حضرت اسماعیل ذبح آو کرنہٕ، حضرت اسماعیلس تہِ میلہِ بُلند مرتبہٕ اور حضرت ابراہیمس میلتھٕے اوس۔ اس لیے کہ یُس اولاد پیش کرِ، تٔمِس کوٗتاہ مقام تہٕ کیٛاہ ثواب میلہِ تٔمِس۔ شیطانس گوٚو نہٕ یہِ برداشت کینٛہہ۔ سُہ آو فوراً حضرت ہاجرہ علیہ الصلوۃ والسلامس، دوٚپنس، اے ہاجرہ، ژےٚ چھُے معلوم تِم مٲلۍ پتھر کوٚت درٛایہِ؟ تٔمۍ دوٚپُس، ہاں، مےٚ چھُ معلوم، تِم گٔے جنگل۔ اچھا، جنگل کیٛاہ کرنہِ گٔے؟ دوٚپُس، جنگل گٔے تِم لٔکٕر اننہِ، بیٚیہِ کیٛاہ کرنہِ گژھن؟ دوٚپُس، نہ، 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 جنگل گٔے نہٕ لٔکٕر اننہِ کینٛہہ۔ ابراہیم گوٚو علیہ الصلوۃ والسلام اولاد ذبح کرنہِ۔ دوٚپُس، ژےٚ چھُے پاگل پن سوار گوٚمُت، دٮ۪ماغ چھُے خراب گوٚمُت، ابراہیم کریا پننِس اولادس ذبح؟ یہِ چھُ بُجرُک سہارٕ ابراہیم علیہ الصلوۃ والسلامس۔ اندی گاسہٕ چھُ ابراہیم پکان، سورُے کائنات چھُ ابراہیمس یِہوٚے، یہِ چھُ بُجرُک سہارٕ، یہِ چھُ تٔمۍ سٕنٛز کائنات۔ کِتھ پٲٹھۍ کرِ یہِ ٹٲٹھِس اولادس سُہ ذبح؟ تٔمۍ دوٚپُس، نہ، سُہ کری تٔمِس ذبح۔ حضرت ہاجران فرموس، کیٛاہ پروردگارن چھُ ژےٚ حُکم کوٚرمُت؟ یعنی ابراہیم کرِ تیٚلہِ یہِ کٲم ییٚلہِ حُکمِ خدا آسٮ۪س۔ آ، شیطان چھُ دَپان، یی سمجھ، بالکل یی حُکمِ خدا چھُ ابراہیمس۔ حضرت ہاجرہ چھس فرماوان، اچھا، ییٚلہِ پروردگارن ابراہیمس حُکم کوٚر، ژےٚ چھُے پنُن اولاد میانہِ وتہِ منٛز قربان کرُن، تیٚلہِ چھِ ہاجرہ تہِ اتھ عملہِ پٮ۪ٹھ رٲضۍ۔ بہٕ تہِ چھَس رضامند تیٚلہِ کہِ میون اولاد گژھِ خۄداے سٕنٛدِ وتہِ منٛز قربان گژھُن، تیٚلہِ چھَس نہٕ بہٕ بیچ میں گھسنے والی کینٛہہ، بہٕ یِمہٕ نہٕ حٲیِل منٛزس کینٛہہ۔ تہٕ اتہِ ییٚلہِ ناکام گوٚو، آو حضرت ابراہیمس دوس لٲگِتھ، تتہِ گوٚو ناکام، آو پتہٕ اکھ پہاڑ بٔنِتھ وتھ رُکاونہِ۔ تتہِ تھن چھُ فرشتہٕ سٕنٛدِ حُکمہٕ سۭتۍ سخ کنکری لگاوان ابراہیم علیہ الصلوۃ والسلام۔ تتہِ چھُ ہٹان بیٚیہِ جایہِ چھُ یِوان جمرہ وسطیٰ نِش، تتہِ چھُ بیٚیہِ کنکری لگاوان۔ تتہِ چھُ ہٹان، پتہٕ چھُ جمرہ عقبہ نِش یِوان بیٚیہِ، اور تتہِ چھُ بیٚیہِ حضرت ابراہیم کنکری لگاوان۔ امہِ بعد یُتھُے واتان چھُ مِناہس منٛز، حضرت اسماعیل چھُ فرماوان حضرت ابراہیمس، اے ابو جان، چٲنۍ یہِ قمیٖض اور یہِ لباس چھُ بۄن کُنتھ، ژٕ تھاو یہِ سمیٹِتھ، اس لیے کہ اگر یِتھے پٲٹھۍ ژٕ مےٚ ذبح کرکھ، یتھ لارِ واریاہ خوٗن، اور یُتھُے واپس ژٕ گرٕ لوٹکھ، میانہِ ماجہِ واتہِ واریاہ تکلیف، تٔمِس گژھِ نہٕ یہِ زیادٕ برداشت کینٛہہ۔ اس لیے ییٚلہِ ژٕ یہِ سمیٹِتھ تھاوکھ یہِ پنُن پلو، کم خوٗن لارِ، میانہِ ماجہِ واتہِ نہٕ زیادٕ تکلیف کینٛہہ، اور بیٚیہِ میٲنۍ کلہٕ تھٲوزِ نہٕ ہیوٚر کُنتھ کینٛہہ، اس لیے کہ ییٚمہِ ساتہٕ چون تہٕ میون رۄب بالمقابل یی، تہٕ خبر شفقت ما یی درمیانس منٛز، چون دستِ پاک پکیا یا نہ پکیا، اللہ تعالیٰ سُنٛد حُکم پوٗرٕ کرنس منٛز ما گژھِ تاخیر۔ اس لیے مےٚ کیٛاہ کر، اُلٹہٕ لیٹاو مےٚ۔ قرآنِ پاک چھُ گوٲہی دِوان، فلما اسلما، ییٚمہِ ساتہٕ دۄشوے مٲلۍ پتھر تیار گٔے، یِم دۄشوے میٲنۍ ٹٲٹھۍ بن تیار گٔے، حضرت ابراہیم گوٚو ذبح کرنہٕ خٲطرٕ تیار اور حضرت اسماعیل گوٚو ذبح گژھنہٕ خٲطرٕ تیار۔ وتلہ للجبین، اور آو لٹاونہٕ حضرت اسماعیل علیہ الصلوۃ والسلام جبین کے بل۔ جبہہ چھِ ونان عربی پٲٹھۍ پیشانی، یوں نہٕ کینٛہہ، یوں آو، جبین چھُ ونان أکِس سایڈس، یوں آو لٹاونہٕ حضرت اسماعیل علیہ الصلوۃ والسلام۔ چلاوُن حضرت ابراہیم شراکھ علیہ الصلوۃ والسلام۔ اکھ ندا گٔے، قد صدقت الرؤیا، اے ابراہیم، ژےٚ ہسا کوٚرُتھ پنُن خواب مکمل۔ انا کذالک نجزی من المحسنین، اسہِ لوٚبُکھ ژٕ وۄنۍ نیکوکارو منٛز۔ امیُک معنی گوٚو، گۄڈٕنیُک انعام میلیو ابراہیم علیہ الصلوۃ والسلامس، اے ابراہیم، ژٕ ہا چھُکھ میون نیکوکار بندٕ۔ یہِ چھُنہٕ انسان انسانس ونان کینٛہہ، بہٕ چھُسو نہٕ تۄہہِ ونان کینٛہہ، تُہۍ چھِو نہٕ مےٚ ونان کینٛہہ نیکوکار۔ اللہ تعالیٰ چھُ حضرت ابراہیمس فرماوان، ژٕ چھُکھ نیکوکارو منٛز، ژٕ چھُکھ میون نیک بندٕ۔ بیٚیہِ کیٛاہ میلیو انعام؟ اے ابراہیم، نعم العبد انہ اواب، ژٕ اوسُکھ میون بہترین بندٕ۔ اور بیٛاکھ لقب کیٛاہ میلیو؟ اے ابراہیم علیہ الصلوۃ والسلام، ژےٚ کٔرِتھ واریاہ قربٲنی پیش، وۄنۍ کوٚرُے مےٚ ژےٚ سلام پنٕنۍ عطا۔ اے سلام علی ابراہیم، سلام ٲسِنۍ میٲنۍ ژےٚ پٮ۪ٹھ۔ اللہ تعالیٰ سلام کٔمِس سوزان؟ حضرت ابراہیم علیہ الصلوۃ والسلامس۔ اور بیٚیہِ جایہِ فرماونہٕ، اتخذ اللہ ابراہیم خلیلا، وۄنۍ ہسا گوٚکھ ژٕ میون جگری دوست۔ اور ژےٚ کٔرِتھ واریاہ قربٲنی، گرٕ بار کوٚرُتھ فدا، علاقہٕ کوٚرُتھ فدا، رشتہٕ دٲری کٔرٕتھ فدا، یار دوست کٔرِتھ فدا، یعنی تمام کائنات لُٹووُتھ ژےٚ۔ گرٕ والیو دِژٕے نہٕ گرِ جاے میانہِ موٗجوٗب ابراہیم، میون ناو ہیوٚتُتھ ژےٚ۔ علاقہٕ والیو دیُتُے نہٕ علاقس منٛز روزُن، رشتہٕ دارو دیُتُے نہٕ جگہ ژےٚ کینٛہہ، پناہ دِژے نہٕ کینٛہہ۔ ابراہیم، وۄنۍ خٲلی ژےٚ شام وٲلی یوت مانی نہٕ کینٛہہ، وۄنۍ ژےٚ عراق وٲلی یوت مانی نہٕ کینٛہہ۔ انی جاعلک للناس اماما۔ وۄنۍ ییٚلہِ ژےٚ یِم امتحانات تہٕ یِم کٔٹھِن چیٖز پار کٔرِتھ، وۄنۍ ہسا کوٚرُے ژےٚ مےٚ تمام کائناتٕچ امامت عطا۔ امام المسلمینٕے ہوت نہٕ کینٛہہ، امام الموحدینٕے ہوت نہٕ کینٛہہ، امام المتقینٕے ہوت نہٕ کینٛہہ، وۄنۍ ہسا گوٚکھ ژٕ امام الناس، تمام کائنات کٮ۪ن انسانن ہُنٛد پیشوا، رہبر و رہنما۔ امام الناس بنووُکھ ژٕ مےٚ ابراہیم وۄنۍ، اس لیے کہ وۄنۍ مانی تمام دنیا وٲلۍ، مسلمان تہِ ماننی، یہود تہِ ماننی، نصرٲنۍ تہِ ماننی، مشرک تہِ ماننی، تمام کائناتٕکۍ انسان ماننی، اس لیے کہ ژےٚ کٔرٕتھ واریاہ قربٲنی پیش، علاقہٕ کوٚرُتھ فدا، گرٕ کوٚرُتھ فدا، یار دوست کٔرِتھ فدا، رشتہٕ دٲری کٔرٕتھ فدا، وۄنۍ مانی تمام کائنات ژےٚ، مجبوٗر کرکھ انسان وۄنۍ چٲنۍ امامت تسلیم کرنہٕ خٲطرٕ، چٲنۍ رہبری اختیار کرنہٕ خٲطرٕ۔ تہٕ اس لیے چھِ سٲری قوم حضرت ابراہیم علیہ الصلوۃ والسلامس مانان۔ تُہۍ پٔرِو قرآنِ پاک، اللہ تعالیٰ چھُ تردید اوے کران یہودن تہٕ نصرانین تہٕ مشرکن، ما کان ابراہیم یہودیا ولا نصرانیا، نہ چھُ ابراہیم یہودی، نہ چھُ ابراہیم نصرانی، ولکن کان حنیفا مسلما۔ ابراہیم ہسا چھُ حنیف، یعنی یکسو خدایس کُن گژھن وول، مسلما فرما بردار، مسلمان چھُ، فرما بردار چھُ۔ وما کان من المشرکین، اور حضرت ابراہیم چھُنہٕ مشرک تہِ کینٛہہ۔ یعنی یِمن چھُ سارنٕے تردید کران اللہ تعالیٰ۔ وجہ کیٛاہ؟ یہودی تہِ ٲسۍ دعوے دار کہ ابراہیم چھُ سونُے پیشوا، نصرٲنۍ تہِ ٲسۍ دعویٰ کران کہ ابراہیم سون امام، مشرک تہِ ٲسۍ دعویٰ کران ابراہیم چھُ سون امام۔ اللہ تعالیٰ ہن فرمووُکھ، نہ، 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 ابراہیم نہ یہودین ہُنٛد، نہ نصرانین ہُنٛد امام، نہ مشرکن ہُنٛد امام۔ ابراہیم اگر امام چھُ، سُہ چھُ مسلمانن ہُنٛد امام۔ مگر مےٚ کوٚر عرض کہ یہِ بلندی کر میلے؟ حضرت ابراہیم چھُ گۄڈٕنیتھ قربٲنی پیش کران، گۄڈٕنیتھ چھُ پنُن گرٕ فدا کران، علاقہٕ فدا کران، تمام پنٕنۍ زندگی فدا کران، اور ٲخرس پٮ۪ٹھ پنُن اولاد کیٛاہ، کُل کائنات فدا کران۔ امہِ بعد چھُ اللہ تعالیٰ یِم مقامات عطا کران۔ تہٕ بہرحال، اکھ کتھ چھِ تۄہہِ وۄنۍ یہِ مختصراً یاد تھاوٕنۍ، اگر نہٕ سورُے روزِ یاد، کہ حضرت ابراہیم علیہ الصلوۃ والسلام کٔمِس چھِ لِٹاوان؟ نیٚچوِس۔ شراکھ کٔمِس چھِ چلاوان؟ جانورس کِنہٕ اولادس؟ اولادس چھِ شراکھ چلاوان۔ تہٕ مےٚ کوٚر عرض کہِ یۄس یہِ سٲنۍ قربٲنی چھِ، اتھ چھُ خاص تعلق حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز قربٲنی سۭتۍ۔ یوں اگر ساروی اُمتو قربٲنی کٔرمٕژ چھِ، تمام قومو اگر قربٲنی کٔرمٕژ چھِ، مگر سانہِ قربٲنی چھُ خاص تعلق حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛز قربٲنی سۭتۍ۔ اوے کوٚر صحابہ کرامو سوال، ما هذه الاضاحی یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ چھِ یِم قربٲنی ہٕنٛز حقیٖقت، ییٚمیُک مُدعا تہٕ مقصد کیٛاہ چھُ، یہِ کیٛاہ چیٖزا چھُ یہِ قربٲنی؟ تہٕ سون حبیب کیٛاہ چھُ جواب دِوان؟ سنت ابیکم، یہ تو تمہارے باپ کی سنت ہے، تمہارے باپ کا طریقہ، یہِ چھُ تُہنٛدِس مٲلۍ سُنٛد عمل، یعنی ابراہیم تہٕ تمام اُمتُک روحانی والد محترم۔ کیٛاہ آو فرماونہٕ؟ سنت ابیکم، عمل چھُ تُہنٛدِس مٲلۍ سٕنٛز۔ یہِ طریٖقہٕ چھُ طریٖقہ ابراہیمی، یہِ چھُ عمل ابراہیمی۔ مگر سوال اکھ چھُ پٲدٕ گژھان، یہِ نے چھُ طریٖقہ ابراہیمی، یہِ نے چھُ عمل ابراہیمی، اس لیے کہ حضرت رسول پاک علیہ الصلوۃ والسلام یا تُہۍ تہٕ أسۍ لِٹاوو پگاہ جانور، شاخ لاگو جانورس، تہٕ حضرت ابراہیم علیہ الصلوۃ والسلامو لِٹو نہٕ جانور کینٛہہ، تِم چھِ پننِس اولادس لِٹاوان، تِم چھِ چھُری چلاوان اولادس پٮ۪ٹھ کِنہٕ جانورس پٮ۪ٹھ؟ سمجھ آوا تۄہہِ کانٛہہ سوال؟ مےٚ کوٚر عرض کہِ یہِ چھَنہٕ عمل رلان کینٛہہ۔ سون نبی فرماوان، "سنت ابیکم"، یہِ چھُ تُہنٛدِس مٲلۍ سُنٛد طریٖقہٕ، سنت معنی طریٖقہ، یہِ چھُ تُہنٛدِس مٲلۍ سُنٛد طریٖقہٕ، یہِ چھُ تُہنٛدِس بابہٕ صٲبُن عمل۔ مگر ییٚلہِ أسۍ وٕچھان چھِ پننِس بابہٕ صٲبٕنۍ عمل، ییٚلہِ أسۍ وٕچھان چھِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد عمل، تتہِ نہ چھے یہِ۔ ابراہیم چھُنہٕ جانور لِٹاوان کینٛہہ، ابراہیم چھُنہٕ کٹس تہٕ گایہِ لِٹاوان کینٛہہ، ابراہیم چھُنہٕ اوٗنٹ تہٕ مینڈا لِٹاوان کینٛہہ۔ حضرت ابراہیم چھُ لِٹاوان پننِس اولادس، شراکھ چھُ چلاوان پننِس۔ مگر سون حبیب کیٛاہ فرماوان؟ یہِ چھُ طریٖقہ ابراہیمی، یہِ چھُ عمل ابراہیمی۔ بظٲہِر چھُ باسان اتھ چھُنہٕ واٹھٕے حضرت ابراہیم سٕنٛدِ عملہِ سۭتۍ۔ سمجھ آو تۄہہِ کانٛہہ اشکالا؟ تۄہہِ آوا کانٛہہ سمجھ کانٛہہ چیٖز حض؟ کِنہٕ بیٚیہِ سمجھاوو؟ یعنی مےٚ کوٚر عرض کہِ سٲنِس حبیبس آو سوال کرنہٕ، یہِ کیٛاہ چیٖزا چھُ؟ سون حبیب چھُنہٕ یہِ فرماوان کہِ یہِ چھُ قربٲنی خۄداے سُنٛد رضا حٲصِل کرنہٕ خٲطرٕ، ثواب حٲصِل کرنہٕ خٲطرٕ، یہِ چھِ أسۍ آخرت آباد کرنہٕ خٲطرٕ یہِ قربٲنی پیش کران۔ اگر یوں فرماین تیٚلہِ اوس نہٕ کانٛہہ اشکالٕے، مگر سون حبیب چھُ اتھ قربٲنی متعلق فرماوان، "سنت ابیکم"۔ یہِ چھُ ابراہیم سُنٛد طریٖقہٕ، یہِ چھُ ابراہیم سُنٛد عمل، امی موٗجوٗب چھِ أسۍ یہِ کران میانیو اُمتیو، امی موٗجوٗب چھُ تُہُنٛد نبیَن جانور لِٹومُت۔ مگر سوال اکھ چھُ، سانہِ حبیب حضرت ابراہیمن نے جانور لِٹو کینٛہہ، ابراہیمن نے شراکھ چلو جانورس کینٛہہ، حضرت ابراہیمن لِٹو اولاد، تِمو چلو شراکھ پننِس اولادس، اور أسۍ حض چلاوو شراکھ جانورس، أسۍ لِٹاوہون جانور، یہِ نے چھُے طریٖقہ ابراہیمی۔ سمجھ آو تۄہہِ؟ اگر ییٚتہِ تہِ أسۍ اولاد لِٹاوہون، أسۍ چھِنہٕ لِٹاونٕے پنُن کینٛہہ، أسۍ چھِنہٕ وۄپر سُنٛد لِٹاوان۔ ما چھِ لِٹاوان اولاد، أسۍ چھِنہٕ لِٹاوان جانور، أسۍ چلاوو شراکھ جانورس۔ اگر ہُتہِ تہِ آسہِ ہا حضرت ابراہیمن لِٹومُت جانور، تِمو آسہِ ہا شراکھ چلٲومٕژ جانورس، پتہٕ اگر سون حبیب فرمایا "سنت ابیکم"، یا چھُ تُہنٛدِس بابہٕ صٲبُن طریٖقہٕ، تیٚلہِ اوس نہٕ کانٛہہ اشکالٕے، تیٚلہِ اوس نہٕ مولوی صٲبس ییٖژ زیٖٹھ بحث کرٕنۍ کینٛہہ۔ تُہۍ چھا سمجھ میٲنۍ؟ یا أسۍ اگر اولاد لِٹاوہون تہٕ اولادس چلاوو چھُری، دپہا تیٚلہِ تہِ چھُس طریٖقہ ابراہیمی، اس لیے کہ تِمو تہِ لِٹو اولاد، اسہِ تہِ لِٹو اولاد، سنت ابیکمُک معنی گوٚو صحیح۔ آو سمجھ تۄہہِ؟ یا تِم لِٹاوہن جانور، أسۍ تہِ لِٹاوہو جانور، پتہٕ فرمایا سون حبیب "سنت ابیکم"، صحیح اوس، تتہِ تہِ اوس جانور تہٕ ییٚتہِ تہِ اوس جانور، مگر یہِ چھُ بالکل عملٕے برعکس، ہُتہِ چھُ اولاد تہٕ ییٚتہِ چھُ جانور، ییٚمِس جانورس لِٹٲیِتھ چھُ فرمان حبیب سون "سنت ابیکم"۔ تہٕ وۄنۍ چھُ سوال گژھان پٲدٕ، کیٛاہ مسلہٕ چھُ؟ کیٛاہ غلطی گٔیے حضرت؟ سون نبی چھُ غلطیو نِش پاک، معصوم چھُنہ نبی آسان۔ تہٕ نہ چھُ حضرتن عملی منٛز کانٛہہ خطا گژھان، نہ چھُ قولِ مبارکس منٛز کانٛہہ خطا گژھان۔ ییٚلہِ نبی معصوم چھُ، معلوم سپدیو کُنہِ قولِ مبارکس منٛز ہیٚکہِ نہٕ غلطی گٔژھِتھ۔ حق فرمو سٲنۍ حبیبن، مگر أسۍ چھِ تنزی کتھِ طفلِ مکتب، تہٕ یہِ سمجھاین محدثین کہِ امیُک معنی کیٛاہ چھُ۔ اگرچہِ ظاہرس منٛز رلان چھنہٕ یہِ عمل کینٛہہ، اس لیے کہ ییٚتہِ چھُ جانور تہٕ ییٚمہِ سایڈٕ چھُ اولاد، بظاہر چھنہٕ یہِ عمل رلان کینٛہہ۔ نہ رلنہٕ باوجود چھُ سون حبیب فرمان سنت۔ اکھ اشکال اوس کہ غلطی گٔے، مےٚ دوٚپ، عرض کوٚر مےٚ، غلطی ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، اس لیے کہ وما ينطق عن الهوى إن هو إلا وحي۔ اتھ منٛز نہ چھُ احتمالٕے، یہِ ہیٚکہِ نہٕ تصور انسان کٔرِتھ کہِ غلطی گژھِ، یہِ چھُنہٕ بالکل محال، کیٛاہ چھُ ناممکن۔ سٲنِس نبیَس ہیٚکہِ نہٕ بالکل کُنہِ قولِ مبارک بیان کرنس منٛز غلطی گٔژھِتھ کینٛہہ۔ مگر تیٚلہِ کیٛاہ معنی چھُ؟ محدثین چھِ فرماوان کہِ امیُک معنی گوٚو، سون حبیب چھُ امہِ قربٲنی ہٕنٛز فضیلت بیان کران۔ اے میانہِ اُمتیو، ظٲہرن نہ چھُ یہِ عمل رلان کینٛہہ، البتہ امیُک معنی گوٚو، یہِ حضرت ابراہیم علیہ الصلوۃ والسلامس اولاد لِٹٲیِتھ اجر و ثواب میلیو، اولادس شراکھ چلٲیِتھ اجر و ثواب میلیو، یُس انعام تٔمِس میلیو، یُس اجر اور ثواب تہٕ خۄداے سٕنٛز رضا تٔمۍ امہِ ذٔریعہٕ حٲصِل کٔر، تی میلہِ میٲنِس اُمتیَس جانور ذبح کٔرِتھ۔ ذبح کرن، أمِس چھِ ژور آسان یِم رگہٕ۔ اکھ گٔے شاہ رگ، غذا رگ، یتھ تُہۍ وِنڈ تہٕ فُڈ پایپ ونان چھِو۔ بیٚیہِ چھِ آسان یپٲرۍ تِم زٕ وینٕز، زٕ رگہٕ۔ بہتر تہٕ افضل چھُ ژۄشوَے گژھن جانورس ژھٮ۪ننہِ۔ ترٛٮ۪ن افضل کٔژ چھِ؟ ژۄشوَے ژَٹنہِ۔ البتہ اگر نہٕ وۄنۍ ژور ژھیٚنۍ، کم از کم گژھن ترٛےٚ رَگ ضروٗر ژھٮ۪ننہِ، تیٚلہِ گژھِ یہِ جانور حلال۔ زٕ نہٕ کینٛہہ، کٔژ؟ ترٛےٚ گژھن ژھٮ۪ننہِ۔ اور یُس ذبح کرن وول چھُ، سُہ گژھِ مُسلمان آسُن، سمجھ، ناوُک نہٕ کینٛہہ، اصل حقیٖقی مُسلمانٕے عقیٖد گژھن تٔمِس منٛز آسٕنۍ۔ یہِ نہٕ کینٛہہ سُہ آسہِ لا الہ الا اللہ پران تہٕ احمد قادیانیَس آسہِ نبی تہِ مانان بدبختس، سُہ لگہِ نہٕ کینٛہہ۔ سمجھ آوا؟ اوے کوٚر مےٚ عرض کہِ سُہ گژھِ صحیح لُکھ، یِم مُسلمان عقیٖد چھِ، تِمن عقیٖدن ہُنٛد حامل گژھِ سُہ آسُن۔ یا گژھِ کم از کم اہلِ کتابو منٛز آسُن، تہٕ اہلِ کتاب چھِ ناپیدٕے، تِم گٔے ختم دُنیاہس منٛز، آسہِ وۄنۍ اِکا دُکا تہٕ کٔشیٖرِ منٛز ٲسی نہٕ۔ تہٕ مُسلمان گژھِ آسُن کُس؟ ذبح کرن وول۔ آز چھُ واریاہ فتنہٕ کٔشیٖرِ منٛز، واریاہ زیادٕ، واریاہ زیادٕ۔ گوہری چھُ، قادیانیت چھِ، اَمہِ روافض فتنہٕ چھُ روافضن ہُنٛد۔ تِم چھِ حضرت علیَس خۄداے مانان، تِم لگہِ نا؟ سُہ لگہِ نہٕ، تٔمۍ سُنٛد ذبح چلہِ نہٕ کینٛہہ۔ اس لیے گژھِ سُہ صحیح العقیدہ آسُن۔ تہٕ بہرحال أمۍ سُنٛد کیٛاہ چھُ مُسلمان آسُن؟ اوے کوٚر مےٚ عرض، ناوُک نہٕ کینٛہہ، سُہ گژھِ حقیٖقی مُسلمان۔ پتہٕ فاسق ٲسِن یا مُتقی و پرہیزگار ٲسِن، بہتر گوٚو مُتقی گژھِ آسُن۔ اگرچہِ وۄنۍ بے عملٕے چھُ، مگر مُسلمانٕے گژھِ آسُن۔ کینٛہہ مُسلمان چھِ تِم، یِم بے عمل چھِ بِچٲرۍ، نہ نٮ۪ماز، نہ تقویٰ، نہ پرہیزگٲری، مگر مُسلمان چھِ، عقیٖد چھُکھ صحیح۔ چھِنہ کینٛہہ آسان تِتھۍ تہِ؟ کانٛہہ چھُ آسان عقیٖد وول تہِ تہٕ عملہِ وول تہِ، سُہ گوٚو نورٌ علیٰ نور۔ کانٛہہ چھُ بِچور پران کلمہٕ، قادیانی تہِ پننیو کلمہٕ تہِ، لا الہ الا اللہ محمد رسول اللہ، مگر چھِنہٕ تِم مُسلمان کِہیٖنۍ تہِ۔ تِمن چھُنہٕ اسلامس سۭتۍ کانٛہہ تعلقٕے، کانٛہہ واسطے۔ سُہ لگہِ ذبح کرنس؟ او، اگر تیُتھ ہیوٗ انسان ذبح کرِ، یہِ گوٚو جانورٕے مُردار۔ اس لیے کہِ شرط چھُ ذبح کرن وٲلۍ سُنٛد مُسلمان آسُن یا اہلِ کتاب آسُن۔ مےٚ کوٚر عرض کہِ کٔشیٖرِ منٛز اوس نہٕ یہِ مسلے زانٛہہ۔ تہٕ اکھ چھُ یہِ چیٖز۔ دوٚیِم چیٖز، یُس یہِ ذبح کرن وول چھُ، أمِس چھُ لٲزمن بسم اللہ اللہ اکبر پرُن۔ لٲزمن چھُ أمِس پرُن۔ اگر زٲنِتھ مٲنِتھ یہِ نامِ مبارک، یہِ تکبیٖر ترٛایہِ، یہِ جانور گوٚو مُردار۔ اکھ گوٚو غفلتن پیوس۔ کیٛاہ گوٚو؟ أمِس اوس ارادٕ پرنُک، مگر غفلت گٔیَس بِچٲرِس، یاد روٗدُس نہٕ اَمہِ ساتہٕ پرُن کینٛہہ، تہٕ تیٚلہِ تہِ چھُ یہِ جانور حلالٕے۔ مگر اگر زٲنِتھ مٲنِتھ ترٛووُن، تیٚلہِ چھُنہٕ یہِ جانور حلال کینٛہہ۔ سورہ بقرہس منٛز چھُ، سُہ جانور ہسا چھُ مُردار، ییٚمِس پٮ۪ٹھ نہٕ خۄدا سُنٛد نامِ مبارک یی پرنہٕ کینٛہہ۔ اس لیے چھُ لٲزمن شرط چھُ بسم اللہ اللہ اکبر کٔرِتھ یہِ جانور ذبح۔ ناز مولوی صٲب، کٔژن چھُ یہِ پرُن بسم اللہ اللہ اکبر؟ سارنٕے یا کِنہٕ أمۍ ذبح کرن وٲلۍ یوت؟ اس لیے کہِ بعض چھِ آسان رزِ تھپھ کٔرِتھ، بعض چھِ آسان جانورس زنگن تھپھ کٔرِتھ، بعض ہٮ۪نٛگن تھپھ کٔرِتھ، بعض چھِ آسان پٮ۪ٹھ کھٔتمٕتۍ جانورس۔ تہٕ یُس ذبح کرن وول چھُ، تٔمِس چھُ لٲزمن پرُن یہِ بسم اللہ اللہ۔ باقٕے یِم تھپھ کرن وٲلۍ چھِ رزِ تہٕ جانورس، تِم پٔرۍتن تہٕ نورٌ علیٰ نور، نٔے پٔرۍتن تہٕ کٕہٕنۍ مسلہٕ گژھِ نہٕ کھڑا۔ مگر بہتر چھُ تِمن تہِ پرُن۔ فتاویٰ عالمگیریس منٛز چھُ لیکھِتھ کہِ افضل چھُ تِہنٛدِ خٲطرٕ، تاکہِ اللہ تعالیٰ سُنٛد نامِ مبارک گژھِ بُلند، بسم اللہ اللہ اکبر، اور بیٚیہِ ذبح کرن وٲلِس روزِ یاد، تٔمِس گژھِ نہٕ مٔشِتھ کِہیٖنۍ تہِ۔ تہٕ البتہ تِم پٔرِن یا نہ پٔرِن، مےٚ کوٚر عرض کہِ مسلہٕ گژھِ نہٕ کٕہٕنۍ تہِ کھڑا۔ سوال اوس، حٲملہٕ گاو چھِ آسان یا آ، تَتھ تہِ دِمہٕ بہٕ جواب۔ ژھاوٕج چھِ آسان۔ بِلکُل۔ اگر حاملہ گاو ٲس، اگر پتہ چھِ یہِ چھِ حاملہ، اکھ گٔے کہِ حمل چھُ تٔمِس لوٚگمُت، تہٕ سُہ ہٮ۪کون قۄربان۔ اکھ گوٚو پتہ چھِ أمِس چھُ حمل لوٚگمُت، أمِس چھُ زُو تہِ ژومُت، تہٕ سۄ گاو چھَنہٕ بہتر کَرٕنۍ کینٛہہ۔ اگر وۄنۍ کَرہون تہٕ سۄ گژھِ قۄربان۔ وۄنۍ اگر أنٛدرٕ یہِ بچہٕ درٛاو زِندٕ، یہِ تہِ کَرُن أتھی ذبح، بسم اللہ اللہ اکبر، سُہ ماز تہِ ہٮ۪کو استعمال کٔرِتھ۔ اگر بچہٕ مُردار درٛاو تہٕ سُہ ماز چھُنہٕ جٲیز استعمال کَرُن کینٛہہ، باقٕے گاو ہٮ۪کون استعمال کٔرِتھ۔ حاملہ گاوِ ہٕنٛز قۄربٲنی چھِ جٲیز۔ اگر پتہ اوس کٲنٛسہِ کہِ یہِ چھُ وۄنۍ قریب الولادت، أمِس چھُ قریب وۄنۍ ایام، تہٕ بہتر چھَنہٕ سۄ اَنٕنۍ کینٛہہ۔ ہاں، اگر وۄنۍ أنۍ کٲنٛسہِ تہٕ چلہِ، قۄربٲنی ہیٚکہِ ادا گٔژھِتھ تٔمۍ سٕنٛز۔ بہرحال، بیٛاکھ اوسُس بہٕ عرض کران، کوٚتَن واتے أسۍ؟ ذبح۔ تہٕ ہُمِس چھُ لٲزمن پَرُن، کٔمِس؟ ذبح کرن وٲلِس۔ وۄنۍ ییٖتہِ افراد، بعض مرتبہ چھِ گژھان واریاہ افراد شراکہِ منٛز شٲمِل، دپان چھُس، فلٲنی، یہِ حظ چھُ میانہِ طرفہٕ قۄربان تہٕ بہٕ تہِ کرٕ شراکہِ تھپھ، یہِ چھُ مےٚ نیٚچی سٕنٛدِ طرفہٕ تہٕ وَلہٕ سُہ تہِ کرِ تھپھ۔ کُنہِ ساتہٕ چھِ زٕ تہِ گژھان، ترٛےٚ تہِ گژھان، دپان، وَلہٕ أسۍ تہِ کرو شراکہِ تھپھ۔ تہٕ بہرحال، ییٖتیٛاہ تہِ افراد شراکہِ تھپھ کرن، ذبحس منٛز شٲمِل گژھن، تِمن سارنٕے افرادن چھُ لٲزمن بسم اللہ اللہ اکبر پرُن۔ تِہُنٛد چلہِ نہٕ کینٛہہ اگر تِم مٔشرایَن۔ باقٕے حضرات یِم شراکہِ ورٲے چھِ تھپھ کٔرِتھ، تِمن چھِ پٔرۍتن یا نہ پٔرۍتن، کٕہٕنۍ فرق چھنہٕ پٮ۪وان واجِنۍ۔ مگر ذبح کرن وٲلۍ چھُ لٲزمن پرُن بسم اللہ اللہ اکبر۔ امہِ بعد گوٚو، مگر بیٛاکھ غفلت چھِ گژھان، تُہۍ چھِو سرینگرٕکۍ روزن وٲلۍ، ییٚتہِ چھِ یِوان یِم پُج وغیرہ چھِنہ یِوان آز، تِمن چھُ آسان نمبر رٔٹِتھ، ہُمِس تہِ چھُم گژھُن، ییٚمِس تہِ چھُم گژھُن، ییٚمِس تہِ چھُم گژھُن۔ تہٕ بہرحال تَمہِ دۄہ چھِ تِمن پونٛسہٕ میلان ٹھیٖک ٹھاک۔ یہِ چھِ تِم دَپان کہِ اکھ اچھی خاصی تعداد گژھو أسۍ ذبح کَرٕنۍ، تاکہِ زیادٕ پَہَم پونٛسہٕ میلن۔ پتہٕ کیٛاہ چھِ تِم کران؟ تِم چھِ ذبح کران، أکِس دۄن مِنٹن پرٛارِ تہٕ نِیَس گردنٕے ژٔٹِتھ حظ، کلہٕ نیہَس جُدا کٔرِتھ، یا چھُس ترُکھ ترُکھ دِوان، سُہ چھُ آسان بِچور مۄچلان۔ تہٕ سُہ چھُ آسان زِندَے تہٕ زنٛگ ژَٹہِ یا زِندَے آسان تہٕ نیہَس بستہِ وٲلِتھ۔ وجہ کیٛاہ؟ تٔمِس چھُ بِچٲرِس ہور گژھُن۔ تہٕ یِم ذبح قربان کرن وٲلۍ آسن، یُس صاحبِ خانہ آسہِ، یِم گژھن نہٕ ہرگز تٔمِس یہِ اجازت دیُن کرنس کینٛہہ۔ بالکل، یہِ چھُنہٕ اجازت، اس لیے کہِ مُسلمان چھُ رحم دِل آسان۔ سون حبیب چھُنہٕ اَسہِ اجازت دِوان کینٛہہ کہِ جانورس برونٛٹھ کنہِ کٔرِو چھُرِ ذبح تُہۍ، یہِ تیز تُہۍ، یا جانور لِٹٲیِن تہٕ پتہٕ کٔرِو چھُر تیز۔ گۄڈٕنیتھٕے چھُ یہِ تیز تھاوٕنۍ کٔرِتھ، تاکہِ جانورس گژھِ نہٕ بِچٲرِس زیادٕ تکلیف واتُن۔ بس لِٹو تہٕ بسم اللہ اللہ۔ ییٚلہِ پوٗرٕ یہِ شیہلہِ، أمِس چھُ خوٗن دیُن اصل ٹھیٖک ٹھاک پٲٹھۍ پکنہٕ۔ ییٚلہِ پوٗرٕ یہِ شیہلہِ، تٔمِس دوٚپ، وۄنۍ چھُنہٕ أمِس نہ ترُکھُے دیُن، نہ چھُ أمِس کِہیٖنۍ کرُن۔ ییٚلہِ یہِ اصل پٲٹھۍ شیہلیو یہِ جانور، امہِ بعد کرُس وۄنۍ ژٕ کیٛاہ چھُے کرُن۔ توٚتام چھُے نہٕ سانہِ طرفہٕ ژےٚ اجازت، 50 رۄپیہِ، 100 رۄپیہِ دِمہوے علاوٕ، مگر رحم دِلی سان مہٕ کرُن یہِ ذبح ژٕ کینٛہہ۔ یا اگر ژےٚ فرصت چھے نہٕ زیادٕ کینٛہہ، تیٚلہِ گوٚو کٲم کرُن، تھاو أمِس ذبح کٔرِتھ، تھاو أمِس کھَش کٔرِتھ، یہِ چھُے ہمساین، اورٕ تہِ چھُے گژھنُے، أمِس تہِ ذبح کرُن، بیٛاکھ تہِ ذبح، ییٖتِس کالس تِمن ذبح یہِ کرِ، تیٖتِس کالس آسہِ شیہلیومُت، پتہٕ یِن تہٕ نِکراوُن ژٕ یہِ، شیرُن ژٕ یہِ، خبر تُہۍ کیٛاہ چھِو یورٕ ونان۔ تہٕ مگر ہُہ گژھِ نہٕ تٔمِس دیُن کرنہٕ کِہیٖنۍ تہِ۔ تِم چھِ تٔمِس بہرحال بے دردی سان تہٕ بے رحمی سان چھِ تٔمِس تِم ذبح کران۔ سُہ چھُ آسان بِچور وُنہِ زُوٕے دِوان تہٕ ہُم چھِس گردن نِوان ژٔٹِتھ۔ کیٛاہ خاتوٗن ہیٚکیٛاہ ذبح کٔرِتھ؟ ہاں، بالکل۔ مولوی صٲب، راتھ کیُتھ ہیٚکوا ذبح کٔرِتھ؟ ہاں، بالکل ہیٚکو کٔرِتھ۔ فقہاہو چھُ لیوٗکھمُت کہِ راتھ کیُتھ ذبح کرُن چھُ مکروہ، مگر سُہ اوس تَمہِ زمانُک مسلہٕ۔ تَمہِ دۄہ ٲس نہٕ روشنی کینٛہہ، تَمہِ دۄہ آسہٕ آسان تِم لۄکچہِ لۄکچہِ بَتہِ، تَمہِ دۄہ اوس ہٮ۪کان احتمال خبر رگ ژھٮ۪ننس نہ ژھٮ۪ننس۔ آز چھُ روشنی اعلیٰ سے اعلیٰ انتظام آسان۔ آز چھُ ہٮ۪کان انسان برابر دورِ ہِنٛدۍ پٲٹھۍ انتظام کٔرِتھ روشنی ہُنٛد۔ اس لیے أزکِس زمانس منٛز چھُ راتھ کیُتھ ذبح کرُن مکروہ کِہیٖنۍ تہِ۔ آز ہیٚکہِ انسان راتھ کیُتھ تہِ ذبح کٔرِتھ۔ تہٕ بہرحال، امہِ بعد گوٚو مازٕچ تقسیٖم۔ اگر اتھ قربٲنی منٛز اکہِ کھۄتہٕ زاید یِم بٔجہِ قربٲنی چھِ، تتھ منٛز ہیٚکن ستھ۔ یہِ چھُنہ پُج، یہِ گژھِ آسُن باوضوٗ۔ بیٚیہِ چھِ یِم اکثر حظ اتھ دوران سگریٹ تہِ چٮ۪وان۔ صحیح، صحیح۔ یِم چھِنہ أتھۍ سۭتۍ آسان۔ صحیح، بالکل۔ سگریٹ دَما، سگریٹ دَما۔ تہٕ تَتھ سگریٹ نہ، اگر سگریٹ چیٚن تہٕ تَمہِ سۭتۍ وضوٗ پھٕٹہِ نہٕ کینٛہہ۔ البتہ تِمن گژھِ نہٕ دیُن یہِ عمل کرنہٕ کینٛہہ، اس لیے کہِ تِمن چھُ بار بار بسم اللہ، اللہ اکبر پَرُن، بسم اللہ، اللہ تعالیٰ سُنٛد ناو مُبارک۔ سُہ ٲس تہٕ سُہ زبان کِتھ پٲٹھۍ کرِ گوارٕ خۄداے سُنٛد ناو مُبارک کھٮ۪ن یَتھ ٲسَس منٛز یہِ فرشتہٕ چھِنہٕ قریٖب یِوان کینٛہہ، اور یُتھ بدبوٗ آسہِ اِنسانَس ٲسہٕ ذٔریعہٕ یِوان، تہٕ پَتہٕ آسہِ اِنسان خۄداے سُنٛد ناو بُلند کَران۔ یہِ چھُنہٕ شایان شان مُسلمانَس کینٛہہ، اگرچہِ اَمہِ سۭتۍ وضوٗ پھٕٹہِ نہٕ کینٛہہ۔ باوضوٗ آسُن چھُنہٕ شرط ذبح کرنہٕ خٲطرٕ کینٛہہ، یعنی باوضوٗ آسُن چھُ شرط کینٛہہ، اگر کرِ بہتر چھُ، مگر شرط چھُنہٕ کِہیٖنۍ تہِ، شرط چھُنہٕ باوضوٗ آسُن کینٛہہ۔ بہرحال بہٕ اوسُس عرض کران ماز، اگر واریاہ شُرکا آسن اتھ منٛز، مثلاً بوٚڑ جانور چھُ، ترٛےٚ چھِ گٔمٕتۍ، ژور چھِ گٔمٕتۍ یا ستھ تہِ ہیٚکن شریٖک گٔژھِتھ، تہٕ وۄنۍ اگر تِم مُختٔلِف گرن ہٕنٛدۍ چھِ، اکھ گوٚو اکی گرٕکۍ چھِ ستھ گٔمٕتۍ شٲمِل، تہٕ تتھ چھُنہٕ کانٛہہ مسلے۔ سُہ چھُ سورُے ژانُن اندر تہٕ أڑہن بٲگراوٕنۍ تہٕ أڑہن کیٛاہ کرن پتہٕ تِم۔ البتہ اگر مُختٔلِف افراد آسن شٲمِل گٔمٕتۍ، پتہٕ چھِ أسۍ اٹکل ذٔریعہٕ ماز تقسیٖم کران، ژےٚ حظ گوٚو یہِ اکھ، مےٚ گٔے بٕتھِم زنٛگ تہٕ ژےٚ گٔے پٔتِم زنٛگ، سمجھ آوا، مےٚ گوٚو ہَکھ تان تہٕ ژےٚ گوٚو ہَکھ تان۔ حالانکہ یہِ چھُنہٕ بالکل جٲیز کینٛہہ۔ یُس یہِ ماز چھُ، یہِ چھُ اموالِ ربا منٛز۔ اموالِ ربا چھِ اکھ زیٖٹھ اکھ تفصیٖل، یعنی بس تُہۍ کٔرِو یہِ ہن بوٗزِو تُہۍ کہِ اگر انسان اتھ منٛز کمی پیشی کرِ، کٲنٛسہِ زیادٕ دی، کٲنٛسہِ کم دی، اتھ منٛز کھسہِ سوٗدُک گۄناہ۔ کم رٹن وول تہِ سوٗدُک گۄناہ گار اور زیادٕ رٹن وول تہِ سوٗدُک۔ یہِ چھُ برابر برابر تقسیٖم کرُن۔ اوے چھِ ترٛکڑ پٮ۪وان لاگٕنۍ کہِ ییٚمِس تہِ گژھِ برابر تیٖژاہ ہن میلٕنۍ، ہُمِس تہِ گژھِ زیادٕ تیٖژاہ ہن، ہُمِس تہِ گژھِ برابر میلُن، زیادٕ نہٕ کینٛہہ۔ کُنہِ ساتہٕ چھِ یِوان کَتھ، دَپان، ہے، وۄنۍ دِ مےٚ أڑہن علاوٕ، وۄنۍ نِمہٕ بہٕ یہِ اکھ، مےٚ چھُ اہل عیال زیادٕ۔ ٹھیٖک چھُ، ییٚلہِ تقسیٖم کرو، تَمہِ بعد ہٮ۪کوس دِتھ۔ نہ حظ مولوی صٲب، اگر رضامند اوس کانٛہہ، سوٗد اگر رضامندی سان انسان رٹہِ یا دِیہِ، تہٕ گۄناہ گار چھا کِنہٕ گۄناہ گژھٮ۪س نہٕ کینٛہہ؟ بینکس منٛز گوٚو لون کڑنہِ، دوٚپُن، بہٕ دِمہٕ رضا سان سوٗد یا بہٕ رٹہٕ رضا سان سوٗد۔ دَپُس، گۄناہ گار گژھکھ تیٚلہِ تہِ۔ سُہ چھُ سمجھان تہِ، بہٕ گژھٕ تیٚلہِ تہِ گۄناہ گار۔ یِتھَے پٲٹھۍ دَپان، نہ، بہٕ چھُس مولوی صٲب دِل کہِ خوشی سان أمِس دِوان پانے۔ ہُتہِ تہِ چھُ کُنہِ ساتہٕ دِل کہِ خوشی سان دِوان، تَتہِ تہِ مُجرِمٕے تہٕ ییٚتہِ تہِ مُجرِمٕے۔ اس لیے کہِ یہِ چھُ اموالِ ربا منٛز۔ یِتھ پٲٹھۍ پونٛسَس پٮ۪ٹھ کمی یا زیادتی کَرٕنۍ، یورٕ دیُتُن 100 تہٕ اورٕ رٔٹِن 200، سمجھ آوا؟ یورٕ دِتِن یا کٲنٛسہِ نِش رٔٹِن 200 تہٕ پَتہٕ دِتنَس واپَس 250۔ یِتھ پٲٹھۍ حق رَٹَن وول تہِ مُجرِم، دِوَن وول تہِ مُجرِم، یِتھَے پٲٹھۍ ییٚتہِ کمی پیشی کَرَن وول مُجرِم، زیادٕ رَٹَن وول تہِ مُجرِم تہٕ کم، یہِ چھُ دۄشوٕنی کھۄتہٕ سوٚدُک گۄناہ۔ تہٕ اس لیے چھُ بہرحال یہِ اموالِ ربا منٛز یہِ مال، اَتھ چھِ برابر ترٛکڑ لاگٕنۍ، برابر برابر نِیَن۔ پَتہٕ گوٚو تقسیٖم۔ اَتھ چھِ ترٛےٚ حصہٕ کَرٕنۍ مُستحب۔ مےٚ کیٛاہ کوٚر لفظ استعمال؟ مستحب۔ یعنی باعث ثواب چھِ، کٔژ حصہٕ کرو اتھ؟ ترٛےٚ حصہٕ کرو۔ لٲزم چھُنہٕ کینٛہہ، لفظ مستحبٕے چھُ وَنُن کہِ لٲزم تہٕ فرض چھُنہٕ۔ اوے چھِ واریاہ بِچٲرۍ دپان، أسۍ کرہاو قربٲنی تہٕ مگر بٲگراے کُس؟ اوے کوٚر مےٚ عرض کہِ مستحب چھُ، بٲگراوُن چھُنہٕ فرض کینٛہہ۔ حصہٕ چھِس کرٕنۍ ترٛےٚ۔ اکھ چھُ پانس، بیٛاکھ چھُ غرباہن، بیٛاکھ چھُ رشتہٕ دارن تہٕ ہمساین۔ مگر یہِ چھُنہٕ ضروٗری کینٛہہ۔ أڑۍ دَپان، کرہا، مگر رشتہٕ دٲری چھِ دوٗر، ہو چھُ بانہال تہٕ بیٛاکھ چھُ مےٚ بارہمولہ بیٛاکھ رشتہٕ دار، نہ حظ مولوی صٲب، کرہا تہٕ مگر تور کُس نی ماز وۄنۍ؟ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ ہو چھُ پنجابس منٛز اکھ مےٚ رشتہٕ دار تہٕ وۄنۍ چھُ مےٚ پنجاب تہِ گژھُن ماز پھوٚل ہٮ۪تھ۔ ضروٗری چھُنہٕ کِہیٖنۍ تہِ۔ آسٲنی سان یِمن ہمساین دی تہٕ دِیِن تِمنٕے۔ رشتہٕ دار چھِ آمتن یِونٕے، ماز پھوٚلہ تھوٚو تِمن أتی، ییٚمہِ ساتہٕ تِم یِیِن، تَمی ساتہٕ تُلُن سُہ ماز پھوٚل تہٕ ہُتھ پٲٹھۍ تہِ واتہِ تِمنٕے یٔڈ منٛز، یِتھ پٲٹھۍ تہِ واتہِ تِمنٕے یٔڈ منٛز۔ واریاہ مُسلمان چھِ پتہٕ حیٖلہٕ بناوان، وجہ کیٛاہ؟ ہے، بہٕ ما چھُس ہٮ۪کان پھیرِتھ اورٕ، مےٚ ما چھِ فرصت، بہٕ بٲگراوٕ ہا، نتہٕ کرٕ ہا بہٕ تہِ قۄربان، مگر بٲگرٲیِتھ ہٮ۪کہٕ نہٕ کِہیٖنۍ۔ اوے کوٚر مےٚ عرض، یہِ چھُنہٕ ضروٗری فرض کینٛہہ۔ سہوٗلیت سان یِمن تام ہیٚکہِ واتنٲیِتھ، تِمن تام واتنٲیِن، مگر غریٖبن ہُنٛد حصہٕ تھاوو ضروٗر۔ اس لیے کہِ أسۍ چھِ ہمیشہِ بِچٲرٮ۪ن غریٖبنٕے حصہٕ کھٮ۪وان۔ اگرچہِ ضروٗری چھُنہٕ تِمن دیُن کینٛہہ، مگر غریٖب سُنٛد حصہٕ چھُ دیُن، تاکہِ بِچور، أسۍ چھِ آمتن کھٮ۪وانٕے۔ تقریٖباً چھُ آز مالدار روزانہ کھٮ۪وان حظ، روزانہ کھٮ۪وان۔ غریٖبس چھُ بِچٲرِس آسان اُمید، دَپان قۄربٲنی ہُنٛد سیٖزن ما تہِ، مالدار کرن قۄربٲنی تہٕ أسۍ چھِ دِوان، ہُمۍ اوٚن بوٚڑ پھوٚل، مےٚ چھُ تٔمِس، یعنی تٔمۍ کوٚرمُت، تٔمِس ہے گرِ اکھ حصہٕ اکھ بِچٲرِس، سُے ترٛٮ۪ن رٮ۪تن تتھ کھیٚیہِ، تہٕ بہتر گٔیاو تِمن تام واتناوو، تِمن غرباہن تام، یِمو نہٕ بِچاریو قۄربٲنی ہیٚچ کٔرِتھ، تاکہِ تِم تہِ کھیٚیِن، تِہنٛدۍ اولاد تہِ کھیٚیِن، تِہُنٛد اہل و عیال تہِ کھیٚیہِ۔ یِم چھِ بِچٲرۍ کُنہِ ساتہٕ تھاوان ژورن رٮ۪تن تہِ، پانٛژن رٮ۪تن تہِ۔ تُہۍ وٕچھِو کُنہِ ساتہٕ بسا اوقات چھُ آسان یِمو ترٛنٛگِس تھوٚمُت تٲرِتھ حظ، ہۄکھنٲیِتھ آسان ماز تھوٚمُت، کھٮ۪وان کُنہِ ساتہٕ۔ اس لیے کہِ تِمن چھِنہٕ بِچارٮ۪ن تیٖژ پُجت کینٛہہ۔ اس لیے گژھِ مالدار امہِ قۄربٲنی وِزِ غریٖبن، یا اَسہِ کوٚر یہِ خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ قۄربٲنی، تہٕ اگر غریٖبن دِمو مزیٖد ثواب میلہِ۔ اگرچہِ فرض تہٕ لٲزم چھُنہٕ کینٛہہ، مےٚ کوٚر عرض۔ بہرحال، بیٚیہِ ییٚمہِ ساتہٕ ماز پھوٚل نِمو أسۍ، خبر تُہُنٛد ییٚتہِ سرینگرُک حال کیٛاہ چھُ، مگر عامتاً چھِ گامہٕ وٲلۍ کران کٲم، تِم چھِ نموٗنہٕ سوزان ہمساین حظ۔ یہِ گوٚو کاک صٲبُن، یہِ گوٚو لال صٲبُن تہٕ یہِ گوٚو انکل جی یُن، نموٗنہٕ چھُ واتان حظ۔ سمجھ آوا؟ سُہ چھُنہٕ قٲبلِ استعمال آسان۔ حالانکہ نتہٕ چھُ فقہا لیکھان کہِ کم سے کم تیوٗت ماز سوزو، تیُتھ ناٹہِ پھوٚلہ سوزو، اَکہِ کالٕچ حاجت گژھِ تِمن پوٗرٕ۔ یہِ کیٛاہ گوٚو نموٗنہٕ سوزُن تٔمِس بِچٲرِس؟ تٔمِس چھُنہ وٕچھمُتُے یہِ ماز، تٔمِس چھُ وٕچھمُت۔ ییٚلہِ سوٗزیٛاو، تٔمِس گژھِ ہا کُنہِ بکار لگُن، تٔمۍ سٕنٛز کانٛہہ ضروٗرت گژھِ ہا پوٗرٕ۔ یہِ نہٕ کینٛہہ کہِ نموٗنہٕ۔ تہٕ تاہم تقریٖباً چھُ یہِ قۄربٲنی منٛز آسان آش کہِ واتہِ، ییٚمۍ ہمساین اوٚن اکھ نموٗنہٕ، بیٛاکھ تہِ اَنہِ، اگر 10 15 اَنن تہٕ اکھ کالا نیرِ۔ مگر بسا اوقات چھُ کُنہِ ساتہٕ مُسلمان کانٛہہ جانور نِوان ذبح کٔرِتھ، مکانس منٛز ژاو، دوٚپُن خوشی سان نِوان اکھ جانور ذبح کٔرِتھ تہٕ وۄنۍ بٲگراوٕ بہٕ محلہٕ والٮ۪ن۔ کَٹھ کوٚرنا ذبح، بدل کانٛہہ کوٚرنا، مکان بنووُن تہٕ کران کُنہِ ساتہٕ۔ تہٕ اگر یِتھے پٲٹھۍ بہرحال خٲرات موٗجوٗب دوٚپُن، وَلہٕ یِمن دِمو، خوشی چھِ مکانا بنووُم، خوشی چھِ مکانس منٛز ژاوُس، وۄنۍ کتہِ کرکھ دعوت تہٕ وۄنۍ سوزکھ گرے ناٹہِ پھوٚل، تٔتی رَنن پانے۔ تَمہِ ساتہٕ اگر یہِ نموٗنہٕ یی سوزنہٕ، یہِ چھُنہٕ کُنی لگان۔ پتہٕ چھِ عامتاً کاوَن تہٕ برٛارٮ۪ن یِوان ترٛاونہٕ۔ تَمہِ ساتہٕ چھُ کم سے کم خاص خیال تھاوُن، اگر کُنہِ ساتہٕ قۄربٲنی ورٲے جانور ذبح کرون، کم سے کم ییٚمِس سوزو تٔمِس گژھِ سُہ بکار لگُن، سُہ گژھِ نہٕ ترٛٲیِتھ تَتھ ژھٕنُن۔ اس لیے کہِ مےٚ کوٚر عرض، آز اگر لۄکٹُے تہِ دِمو تہٕ چلہِ کم سے کم، اس لیے کہِ بیٛاکھ تہِ اَنہِ تہٕ بیٛاکھ تہِ اَنہِ، اکھ سیُنا گژھِ تیار، ہُمہِ ساتہٕ کیٛاہ گژھِ؟ کِہیٖنۍ۔ سُہ چھُ پتہٕ ترٛٲیِتھ ژھٕنان تِم یا برٛارٮ۪ن ترٛاوُن۔ اس لیے چھُ بہرحال ییٚمہِ ساتہٕ یہِ أسۍ قۄربان کرو، کم سے کم تیُتھ ناٹہِ پھوٚلا بناوو، 10نٕے گرن پوشن، پانٛژنٕے گرن پوشن یا کمنٕے پوشن، مگر کٲنٛسہِ گرٕ وٲلۍ سٕنٛز حاجت تہٕ ضروٗرت گژھِ پوٗرٕ گژھٕنۍ حظ۔ یہِ نہٕ کینٛہہ کہِ نموٗنہٕ سوزوکھ۔ تہٕ بہرحال یِم چھِ کینٛہہ چیٖز۔ امہِ بعد چھِ بہرحال کینٛہہ چیٖز مےٚ بیٚیہِ عرض کرٕنۍ۔ تکبیرات تشریق۔ یِم ایام چھِ واریاہ فضیلت وٲلۍ ایام۔ قرآنِ پاک چھُ امِچ فضیلت بیان کران، "والفجر وليال عشر والشفع والوتر"۔ مےٚ ہسا چھُم فجرُک قسم، مےٚ چھُم 10 راتن ہُنٛد قسم، مےٚ چھُکھ جُفتُک قسم تہٕ بیٚیہِ طاقُک قسم۔ تہٕ بعضن حدیثن منٛز چھُ آمُت، یِم 10 رات ہسا گٔے یِم ذی الحجٕچ 10 رات۔ یعنی یِمن دۄہن تہِ چھِ فضیلت، یِہنٛدٮ۪ن راتن تہِ چھِ فضیلت۔ اوے ٲسۍ صحابہ کرام، سٲنۍ اسلاف، خود رسول پاک علیہ الصلوۃ والسلام یِمن 10 دۄہن کثرت سان عبادت کران۔ روزدر تہِ ٲسۍ روزان، تہٕ بہرحال اگرچہِ لٲزم چھُنہٕ روزٕ تھاونہِ کینٛہہ، البتہ کثرت سان ٲسۍ عبادات کران سٲنۍ اسلاف تہٕ سٲنۍ صحابہ۔ خود چھُ رسول پاک علیہ الصلوۃ والسلام کثرت سان عبادت کٔرمٕژ۔ تہٕ بہرحال اکھ چھِ یِمن دۄہن عبادت کرٕنۍ، گۄناہو نِش پرہیز کرُن، بیٚیہِ چھِ کٲم کرٕنۍ۔ وۄنۍ روٗد اکوے دۄہ ٹوٹل تہٕ کٲلۍ کٮ۪تھ آسہِ انشاءاللہ عیٖد، 10 ذی الحجہ۔ یُس پگہُک دۄہ یی، اتھ منٛز چھُ روزن اکھ خاص اکھ فضیلت۔ روزدر انسان روزِن، کیٛاہ کٔرِن؟ روزن چھِ خاص فضیلت۔ حدیثس منٛز چھُ آمُت، پٔتمہِ ؤریِکۍ تہٕ آیندٕ ؤریِکۍ گۄناہ گژھٮ۪س معاف۔ اور بیٚیہِ عرفٕچ راتس منٛز بیدار روزُن، یعنی یُس عیٖد ہٕنٛز رات آسہِ، گۄڈٕ چھِ رات یِوان، امہِ بعد چھُ دۄہ یِوان، 10 ذی الحجٕچ رات، یُس أسۍ ونان چھِ عرفٕچ رات، تتھ منٛز کیٛاہ کرُن؟ بیدار روزُن۔ اگرچہِ پوٗرٕ راتس بیدار روزِ نہٕ کینٛہہ، کینٛہہ گنٹہٕ کرِ مختص عبادت خداوندی خٲطرٕ، موبایل نہٕ کینٛہہ، بالکل فراغت سان ہماتن اللہ تعالیٰ ہس کُن مشغول گٔژھِتھ عبادت، نفل پرِن، تلاوت کرِن، زارٕ پار کرِن، أڑِس گنٹس کرِن دعا کرِن، پانس خٲطرٕ، اُمتس خٲطرٕ، پوٗرٕ قومس خٲطرٕ، پوٗرٕ ملتس خٲطرٕ تہٕ عبادت کرِن۔ حدیثس منٛز چھُ، یُس دۄن راتن جاگہِ، عبادت کرِ، بیدار روزِ، ییٚمہِ دۄہ تمام دِل مرن قیامتٕکۍ دۄہ، تمہِ دۄہ آسن تِم دِل بیدار، یِم دِل یِمن دۄن راتن آسن، یِم انسان دۄن راتن آسن جاگمٕتۍ۔ اس لیے بہرحال کوٗشِش کرو، اگرچہِ سٲرسٕے راتس ہٮ۪کو نہٕ روٗزِتھ کینٛہہ، نہ چھُ لٲزمٕے، تہٕ بہرحال پننہِ ہمت بقدر کرو عبادت۔ تہٕ روزدر روزنٕچ تہِ کرو کوٗشِش۔ تہٕ دوٚیِم ترٛیٚیِم چیٖز، عرفہٕ کہِ فجرٕ بعد پٮ۪ٹھ چھُ تکبیرات شروع گژھان۔ اس لیے بلند آواز سان اکہِ لٹہِ، بسم اللہ، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ یہِ چھُ لٲزمن، واجب چھُ یہِ مردس تہِ پرُن تہٕ زنہِ تہِ پرُن زور بلند آواز سان۔ کٔژِ لٹہِ؟ اکہِ لٹہِ۔ فتاویٰ شامس منٛز چھُ لیکھِتھ، اکی لٹہِ چھُ سُنت، اگر دۄیہِ لٹہِ پرو، یہِ چھُ خلاف سُنت، اور خلاف سُنت یُس عمل گژھِ، تتھ پٮ۪ٹھ کتہِ میلہِ ثواب؟ اس لیے چھُ اکی لٹہِ بلند آواز سان پرُن، بلند آواز سان پرِ تہٕ بہرحال پانہٕ تہِ گژھِ بوزُن، بیٛاکھ تہِ گژھِ۔ لوٚت پرُن چھُنہٕ یہِ، یہِ چھُ بلند آواز سان پرُن۔ تہٕ خواتین تہِ پرن تیوٗت زورٕ، تِمن گژھن پنٕنۍ کن بوزٕنۍ۔ اس لیے چھُ خواتیٖنن ونُن، صبحن پٮ۪ٹھ، صبحٕکۍ فجر نمازِ بعد پٮ۪ٹھے گژھِ شروع، سلام پھِر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ تہٕ باقٕے یوٗت کثرت سان پرُن یہِ حظ۔ فارغ چھُ انسان، بازر درٛاو تہٕ پٔرِن، واپس آو تہٕ پٔرِن، دفتر درٛاو تہٕ پٔرِن، یِمن دۄہن گژھِ کثرت سان یہِ پرُن، خصوٗصاً عیٖذ دۄہ گژھِ امِچ واریاہ زیادٕ کثرت کرٕنۍ۔ عیٖد نماز پرنہِ گوٚو تہٕ پٔرِن بُلند آواز سان، واپس آو تہٕ پٔرِن بُلند آواز سان۔ تہٕ بہرحال اتھ چھُ واریاہ اجر و ثواب۔ یہِ چھُ یِم تکبیرات پٔرمٕتۍ حضرت ابراہیم تہٕ حضرت اسماعیل علیہ الصلوۃ والسلامو، بلکہِ تاریخ چٮ۪ن کتابن منٛز تہٕ تفسیرن منٛز چھُ لیکھِتھ، یِم ہسا چھِ یِم جملہٕ ترٛیٚیو صاحبو ؤنمٕتۍ، اکھ حضرت ابراہیم، بیٚیہِ حضرت اسماعیل، بیٚیہِ حضرت ابراہیم علیہ الصلوۃ والسلام۔ سمجھ آو تۄہہِ؟ اس لیے چھُ بار اتھ واریاہ بٔڑ بار فضیلت۔ یِم تکبیرات کرو شروع پانہٕ تہِ اور پننٮ۪ن خواتیٖنن تہِ ونو کہِ تُہۍ تہِ پٔرِو یِم، اس لیے کہِ تِمن تہِ چھِ لٲزِم پرٕنۍ۔ اگر جماعت سان نماز پرِ تہٕ تمہِ بعدٕے اگر کٲنٛسہِ قضا نماز پیٚیہِ جماعت سان، ییٚمہِ ساتہٕ سُہ نماز مۄکلایہِ پٔرِتھ، انفرٲدی اعتبار پٔرِن ظہر، وۄنۍ چھوٗٹے کٲنٛسہِ رکعت، نہ حظ ہُمو چھُ مۄکلومُت پٔرِتھ، یُتھُے سُہ نماز مۄکلایہِ پنٕنۍ رکعت پوٗرٕ کٔرِتھ تہٕ تمہِ بعد پٔرِن بُلند آواز سان سُہ۔ یعنی پرُن چھُ ییٚمہِ ساتہٕ تہِ انسان فرض نماز مۄکلایہِ پٔرِتھ، چاہے جماعتس سۭتی تٔمۍ سٕنٛز سلام یِن پھِرنہٕ یا بعد میں پھِرِن یا تنہا نماز پٔرِن، ییٚمہِ ساتہٕ تہِ سُہ یِمن کٔژن دۄہن؟ ژۄن دۄہن، 9، 10، 11 تہٕ 12، پانٛژن دۄہن، 13 ذی الحجہ، یِمن دۄہن چھُس بُلند آواز سان یہِ تکبیٖر، یِم چھِ یِوان تقریباً 20 نٮ۪ماز، 23 نٮ۪ماز عصرس تامتھ۔ تہٕ بہرحال، اکھ چھِ یِم تکبیرات تشریق۔ بیٚیہِ کوٚر مےٚ عرض، یُس عیٖد ہُنٛد دۄہ چھُ آسان، تَمہِ دۄہ چھُ حضرت رسول اکرمن ہُنٛد سُنت اکھ بٔڑ بار اکھ عمل چھِ۔ سون حبیٖب اوس نہٕ تَمہِ دۄہ صُبحن کانٛہہ چیٖز تناول فرمان توٚتامَتھ کینٛہہ، یوٚتام نہٕ قۄربٲنی ہِنٛدِ مازٕ سۭتۍ تِم افطار کرِ ہن۔ روزدر چھُنہٕ روزُن عیٖذ دۄہ کینٛہہ، یہِ چھُ حرام تہٕ ناجٲیز۔ اگر کانٛہہ مِنت تہِ مانہِ، تٔمِس تہِ چھُ لٲزمن تَمہِ دۄہ دۄہ پھُٹراوُن، تٔمِس چھُنہٕ روزدر روزُن کینٛہہ۔ البتہ سون حبیٖب اوس نہٕ فجر بعد پٮ۪ٹھ کِہیٖنۍ تناول فرمان توٚتامَتھ، یوٚتام نہٕ قۄربٲنی ہُنٛد ماز تیار گژھِ۔ عیٖد نٮ۪ماز ٲسۍ ادا یِوان فرمٲیِتھ، پتہٕ ٲسۍ قۄربان فرماوان، تَمہِ برونٛٹھ ٲسۍ تیار یِوان کرنہٕ اور پتہٕ ٲسۍ تناول فرماوان۔ یہِ نہٕ کینٛہہ کہِ شامن ٲسۍ تناول فرماوان، یعنی اوٚتُے تام یوٚتام سُہ قۄربٲنی ہُنٛد ماز تیار گژھِ۔ اَوَے چھُ سانہِ کٔشیٖرِ منٛز شاید سُہ حٲضری ہُنٛد سُہ اکھ رِواج اکھ ہمسایہِ دِوان۔ یِم آسہِ اَمی موٗجوٗب کہِ سٲنۍ بُزرگ ما آسن توٚتام روزدر روزان اور پتہٕ اوس ہۄتھ مازس لگان ٹایم تیار گژھنس، تِم آسن دپان، "وۄنۍ چھُ جلدی گژھان تیار، کٔرِو سا جلدی تہٕ أسۍ کرو افطار اَمی مازٕ سۭتۍ۔" یہِ چھُ اکھ سُنت اکھ، تہٕ بہرحال کوٗشِش کرو پننِس نبی سُنٛد یہِ سُنت تہِ اپناوو۔ واریاہ چیٖز چھِ یِوان اننہٕ، خبر کۭژاہ ژۄچہِ صُبحن آسان کھٮ۪وان بِچور۔ ہۄتھ عیٖد الفطرٕکۍ دۄہ چھُ کانٛہہ میوٗٹھ چیٖز کھیوٚن سُنت، اور آز چھُ روزدر روزُن توٚتام، یعنی فاقہٕ روزُن توٚتام، یوٚتام نہٕ قۄربٲنی ہُنٛد ماز تیار گژھِ۔ ہاں، اگر کٲنٛسہِ بیٚیہِ دۄہ گژھِ ماز تیار، تٔمِس چھُنہٕ بِچٲرِس توٚتامَتھ روزُن کِہیٖنۍ تہِ۔ تیٚلہِ ییٚمِس پَتہ آسہِ کہِ مےٚ چھُ پُج دیُتمُت ڈیٹ کر، چھِنہ واریاہ آسان تِم تہِ، وَلہٕ تٔمِس چھُ کھیوٚن تیٚلہِ، تٔمِس چھُنہٕ کانٛہہ پَرواے کینٛہہ۔ آ، بیٚیہِ چھُ یہِ اَکھ مسلہٕ، عیٖد نٮ۪ماز برونٛٹھ ہٮ۪کو نہٕ قۄربان کٔرِتھ کینٛہہ۔ رِوایتَن منٛز چھُ آمُت کہِ حضرتو فرموو أکِس صحابیَس کہِ یہِ گوٚو وۄنۍ بَس اَکھ ماز کھیوٚن تہٕ بیٚیہِ کھیٛاناوٕنۍ۔ قۄربان ہیٚکہِ نہٕ عیٖد نٮ۪ماز برونٛٹھ اِنسان کٔرِتھ کینٛہہ۔ ہاں، تِمَن علاقَن منٛز ہیٚکہِ کٔرِتھ یِمَن نہٕ عیٖد نٮ۪ماز واجب چھِ کینٛہہ، ییٚتہِ نہٕ عیٖد نٮ۪ماز چھے دیہاتَن منٛز، تہٕ تِم تہِ ہیٚکن فجر نٮ۪ماز کہِ زوال بعد کٔرِتھ قۄربان۔ البتہ یِمن علاقن منٛز عیٖد نٮ۪ماز گژھان چھِ، ییٚتہِ واجب پرٕنۍ چھِ، چاہے پتہٕ پٔرۍتن کانٛہہ یا نہ پٔرۍتن، مگر یِمن علاقن منٛز عیٖد نٮ۪ماز پرٕنۍ چھِ لازمن، ییٚتہِ عیٖد ہِنٛدۍ شرٲیِط لبنہٕ چھِ یِوان، تہٕ نٮ۪مازِ بعدٕے چھُ تَتہِ قۄربان کرُن جٲیز، نٮ۪مازِ برونٛٹھ نہٕ کینٛہہ۔ وۄنۍ چھُ سوال، نہ حظ، یَتھ سٲنِس علاقس منٛز چھِ 8 بجہِ نٮ۪ماز، ہُتہِ آسہٕ بہٕ 6 بجہِ پٔرِتھ۔ نہ، ییٚمہِ علاقس منٛز قۄربٲنی کرٕنۍ چھِ، تَمی علاقس منٛز گژھِ آسٕنۍ عیٖد نٮ۪ماز آسٕنۍ ادا گٔمٕژ حظ۔ تہٕ یِم چھِ کینٛہہ مسٲیِل، اللہ تعالیٰ دِیِن اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق عطا۔ فلسطیٖن وٲلۍ چھِ سٮ۪ٹھاہ پریشان، مولا، عیٖد ہِنٛز یہِ خوشی آیہِ، أتھۍ سۭتۍ کر یہِ خوشی تہِ وۄنۍ عطا، تِہِنٛز فتح، مولا، تِہنٛدِ فتحٕچ خوشی، تِہنٛدِ کامیٲبی ہِنٛز خوشی، یا اللہ، تِہنٛدِ کامرٲنی ہِنٛز خوشی، کر وۄنۍ سۄ خوشی تہِ عطا۔ وۄنۍ کۭتِس کالس کرن تِم یِم ظُلم برداشت، کۭتِس کالس یِن تِم ستاونہٕ، کۭتِس کالس یِن تِم پریشان کرنہٕ؟ مولا، وۄنۍ بچاوکھ اَمہِ پریشٲنی نِش، وۄنۍ بچاوکھ تَمہِ ظُلمہٕ نِش۔ یہِ ظُلم لوٹاو تِمنٕے ظٲلمن کُن واپس، تِمٕے کرُکھ نیست نابوٗد، تِمٕے مٹاوکھ مولا۔ یا اللہ، تِہنٛز ناپاک ذات نہِ مٹٲیِتھ، تِمن دِ عبرتناک سزا، پنُن غضب کرُکھ نٲزِل، پنُن کذب کرُکھ نٲزِل، پنُن عذاب کرُکھ نٲزِل۔ یتھ سٲرسٕے اُمتس دِ نجات، ہر ظٲلمس دِ نجات۔ یا اللہ، اَسہِ بچاو ستمو نِش، مشکلاتو نِش بچاو، ناکٲمیو نِش بچاو، پستیو نِش بچاو۔ اَسہِ سارنٕے کر رحم یا اللہ، اَسہِ کر وۄنۍ مولا رٕژ زندگی عطا۔ دعا کرو۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، وعلى ملائكتك المقربين، وعلى عبادك الصالحين، وعلى أهل طاعتك أجمعين، برحمتك يا أرحم الراحمين. یا اللہ، سانہِ خطا کر معاف، سانہِ لغزشات کر معاف، سانہِ کوتاہی کر معاف۔ یا اللہ، سارنٕے گژھ مہربان۔ یقیناً چھِ أسۍ گناہ گار، یقیناً چھِ چٲنۍ مجرم، یقیناً چھِ خطا کار۔ مولا، مگر تمام سٲنۍ خطا کر معاف، سانہِ لغزشات کر معاف، سانہِ کوتاہی کر معاف۔ اَسہِ کر ژٕ دستگیٖری، اَسہِ کر ژٕ رحم مولا، اَسہِ کر ژٕ اَتھٕ روٚٹ یا اللہ۔ یہِ سٲرٕے اُمت کرُن کامیاب، یہِ چھِ سٮ۪ٹھاہ پریشان یا اللہ، ہر جایہِ چھِ اُمت پریشان۔ یا اللہ، مُلکن منٛز پریشان، بستین منٛز پریشان، گرن منٛز پریشان۔ وۄنۍ کر یتھ اُمتس عروج عطا۔ یا اللہ، وۄنۍ بچاو اَسہِ زوال نِش مولا، وۄنۍ کر عروج عطا، وۄنۍ کر بُلندی عطا۔ سٲنۍ ظُلم و ستم کر وۄنۍ دوٗر مولا، اَسہِ کر امن و امان عطا۔ یا اللہ، یہِ قربٲنی ہُنٛد سیٖزن آو مولا، مگر ہر ؤری چھِ سانہِ زندگی منٛز یہِ ذی الحجہ یِوان، مگر مولا، سانہِ زندگی چھُنہٕ انقلاب یِوان کینٛہہ۔ یا اللہ، سانہِ زندگی چھُنہٕ کانٛہہ بدلاو یِوان کینٛہہ۔ مولا، یُس یہِ یِنہٕ واجیٚنۍ عیٖد چھِ مولا، اَمہِ ذٔریعہٕ اَن سانہِ زندگی انقلاب۔ یا اللہ، اَسہِ گژھِ چون تقویٰ، چٲنۍ طہارت نصیٖب گژھٕنۍ، چون محبت نصیٖب گژھُن۔ اَسہِ گژھن سٲنۍ سٲری چٲنۍ مطیع و فرمانبردار بنٕنۍ۔ مولا، یہِ یِنہٕ واجیٚنۍ عیٖد بناو سانہِ ہدایتُک ذٔریعہٕ، سانہِ نجاتُک ذٔریعہٕ، سانہِ دیٖندٲری ہُنٛد ذٔریعہٕ، سانہِ تقویٰ تہٕ طہارتُک ذٔریعہٕ، ییٚمہِ سانہِ کٔشیٖرِ ہٕنٛدِ ہدایتُک ذٔریعہٕ، ییٚتہِ کہِ بے حیٲیی دوٗر گژھنُک ذٔریعہٕ، ییٚتہِ کٮ۪ن نوجوانن ہٕنٛدِ ہدایتُک ذٔریعہٕ، نوجوانن ہٕنٛدِ عفتُک ذٔریعہٕ، ییٚتہِ چٮ۪ن نوجوان بچن ہُنٛد یا اللہ طہارتُک ذٔریعہٕ، تِہنٛدِ پردُک ذٔریعہٕ بناو۔ مولا، یا اللہ، سارنٕے کر قبوٗل، یا اللہ، قبوٗلیت کر عطا، قبوٗلیت کر عطا، مردوٗدیت نِش بچاو۔ یِمو حضراتو قربٲنی اِرادٕ کوٚر مولا، تِہنٛز سۄ قربٲنی کر قبوٗل، قبوٗل کرُکھ مولا۔ یُس اَمہِ قربٲنی ہُنٛد مُدعا تہٕ مقصد چھُ، سُہ کر اَسہِ سارنٕے عطا، سارنٕے کر عطا۔ یِمن اِرادٕ چھُنہٕ کینٛہہ مولا، تِمن تہِ کر وُسعت عطا، تِمن تہِ کر وُسعت عطا، تِمن تہِ کر قربٲنی ہُنٛد توفیٖق عطا۔ یا اللہ، صحیح پٲٹھۍ دِ اَسہِ قربٲنی کرنُک توفیٖق عطا، صحیح دیٖندٲری کر اَسہِ عطا، پنُن خاص تعلق کر عطا، پنُن محبت کر عطا، ذِکرِ ہٕنٛز چاہ کر عطا، نمازن ہُنٛد شوق و ذوق کر عطا، پنُن خوف کر عطا، پننِس ٹٲٹھِس حبیٖب سُنٛد محبت کر عطا، تِہنٛدٮ۪ن سُنتن ہٕنٛز اتباع کر نصیٖب۔ یا اللہ، یہِ سٲرٕے وادی کرُن آباد، یہِ سٲنۍ کٔشیٖر کرُن آباد۔ ییٚتہِ چھِ واریاہ نوجوان بے روزگار، حلال روزگار کرُکھ عطا، طیب رزق کرُکھ عطا، کورِ مالٮ۪ن کر دستگیٖری، پردٕ پوشی کرُکھ یا اللہ۔ ییٚتہِ کٔشیٖرِ منٛز چھِ واریاہ نوجوان بچی، یا اللہ، بے جوڑ، تِمن کر صالح جوڑ عطا، صالح جوڑ کرُکھ عطا، صالح جوڑ کرُکھ عطا۔ ییٚتہِ کٔشیٖرِ کٔشیٖرِ یا اللہ، بلکہِ پوٗرٕ عالمِ اسلام چٮ۪ن خواتیٖنن کر عزت زندگی عطا، عفت زندگی عطا، باپردٕ زندگی عطا۔ بچاوُن یہِ سٲنۍ کٔشیٖر بے حیٲیی نِش مولا۔ یہِ چھُ عام وۄنۍ یہِ بے حیٲیی گٔمٕژ یا اللہ۔ وۄنۍ کر خواتیٖنن یا اللہ دیندٲری عطا۔ یِم ییٚتہِ کٔشیٖرِ خلاف پلاننگ گژھن، سٲزشہِ گژھن، تِم سارے سٲزشہِ کرُکھ ناکام۔ ییٚتہِ کر دیندارن عزت عطا، ییٚتہِ کر دیٖنس عزت عطا، ییٚتہِ کر قرآنس عزت عطا، ییٚتہِ کر نبی سٕنٛدٮ۪ن سُنتن عزت عطا، ییٚتہِ کر یا اللہ دیندارن یا اللہ مسلمان کر عزت عطا۔ یا اللہ، اَسہِ بچاو زوال نِش، اَسہِ بچاو پستی نِش، اَسہِ بچاو ظلم و ستمہٕ نِش، اَسہِ کر سارنٕے رحم مولا۔ واریاہ چھِ بٮ۪مار، تِمن کر شفا عطا۔ گرن منٛز تہِ چھِ واریاہن بٮ۪مار دٲری، تِمن تہِ کر شفا عطا۔ یا اللہ، کُڑریو دادیو نِش بچاو اَسہِ، مہلک مرضو نِش بچاو، آفات و بلیاتو نِش بچاو، مہلک مرضو نِش بچاو۔ یا اللہ، یا اللہ، ٹیومر تہٕ کینسر نِش بچاو۔ یا اللہ، لا علاج بٮ۪ماریو نِش بچاو۔ واریاہ چھِ یِمن بٮ۪مارٮ۪ن منٛز مبتلا، تِمن کر یا اللہ ہدایت، تِمن تہِ کر رٲچھ، تِمن تہِ کر شفا عطا۔ ہسپتالن منٛز چھِ واریاہ بٮ۪مار، تِمن تہِ کر شفا عطا۔ گرن منٛز چھِ واریاہن بٮ۪مار دٲری، تِمن تہِ کر شفا عطا۔ تنگ دستن کر تنگ دستی دوٗر، فراوانی رزق کرُکھ عطا۔ یا اللہ، عیالس برکت۔ واریاہن چھِ گرن منٛز پریشٲنی، تِہنٛز پریشٲنی کر دوٗر۔ اَسہِ کر سارنٕے عزت زندگی عطا، عزتٕچ روزی عطا، عزتٕچ یا اللہ زندگی عطا۔ یا اللہ، پُر حیا زندگی کر عطا، پُر بہار زندگی کر عطا، پُر سکوٗن زندگی کر عطا۔ حوادثاتو نِش بچاو، پریشٲنی نِش بچاو۔ یا اللہ، مشکلاتو تہٕ مصیبتو نِش بچاو۔ یہِ سورُے عالمِ اسلام کرُن آباد، مسلمان کر عزت عطا، کعبۃ اللہس کر رٲچھ، یا اللہ، نبی سٕنٛدِس مبارک روضس کر رٲچھ، فلسطین والٮ۪ن کر رٲچھ، مسجد اقصاہس کر حفاظت، تتھ کر حفاظت مولا، تمہِ کٮ۪ن مٹان والٮ۪ن مٹاوُکھ ژٕ مولا، مسجد اقصی کرُن یا اللہ رہا مولا، تِمو ظٲلمو نِش، تِمو غٲصبو نِش کرُن رہا۔ یا اللہ، کر مسلمان بلندی عطا، یا اللہ، مسلمان کر بلندی عطا۔ یہِ یِنہٕ واجِنۍ عیٖد بناو تمام عالمِ اسلام کہِ ہدایتُک ذٔریعہٕ، سانہِ عروجُک ذٔریعہٕ، سانہِ بلندی ہُنٛد ذٔریعہٕ، ییٚمہِ کٔشیٖرِ ہٕنٛدِ ہدایتُک ذٔریعہٕ۔ یہِ مسجد کرُن آباد، یور یِوان وٲلۍ کرُکھ آباد، یا اللہ، یِم بُزرگ کرُکھ آباد، یِم سٲنۍ نوجوان کرُکھ آباد۔ دِلن منٛز چھِ یِمن واریاہ تمنا مولا، سٲری جٲیز تمنا کرُکھ پوٗرٕ، جٲیز حاجات کرُکھ روا۔ أسۍ کوٚت چھِ گژھان ژےٚ سوا مولا؟ اَسہِ چھُکھ سُے پنُن خالق تہٕ مالک، أسۍ چھِ ژےٚ بھیٖک منٛگان مولا۔ سٲنۍ یِم دُعا کر قبوٗل، سٲنۍ یِم دُعا کر قبوٗل۔ اَڑٮ۪ن چھِ واریاہ مُشکِلات، سارنٕے مُشکِلات کر حل مولا، سارنٕے ہٕنٛدۍ مسٲیِل کر حل، سارنٕے ہٕنٛز پریشٲنی کر دوٗر، سارنٕے ہٕنٛدۍ یا اللہ تمام غم کر دوٗر۔ اَسہِ کر عزتٕچ تہٕ عافیتٕچ زندگی عطا۔ یا اللہ، مرنہٕ برونٛٹھ کر مرنٕچ تیٲری عطا، مرنٕچ تیٲری عطا۔ غفلت کہِ زندگی نِش بچاو، غفلت کہِ موت نِش بچاو۔ گۄناہن گژھِ نہٕ موت یُن کینٛہہ مولا۔ اَسہِ کر تقواہس پٮ۪ٹھ موت عطا۔ یا اللہ، سجدس منٛز موت عطا۔ یا اللہ، پننہِ ذِکرِ منٛز کر اَسہِ موت عطا۔ یا اللہ، پوٗرٕ مُکمل پنٕنۍ رضا دِتھ بُلٲوزِ۔ اَسہِ گٔژھ نہٕ مُجرِمانہ حٲضری گژھٕنۍ نصیٖب کینٛہہ۔ اَسہِ گژھو دوستانہ حٲضری میلٕنۍ مولا۔ أسۍ گژھو خوشی خوشی ژےٚ سۭتۍ مُلاقات کرٕنۍ۔ قبرِ ہُنٛد عالم بنٲوزِ سانہِ خٲطرٕ بہتر۔ مٲدانِ محشر عزت تہِ کٔرزِ عطا۔ سانٮ۪ن رازن کٔرزِ رٲچھ۔ أسۍ چھِ عٲبدار اتٕرۍ لد بنٛدٕ مولا، گۄناہ گار تہٕ خطا کار بنٛدٕ۔ سانٮ۪ن اتٕرٮ۪ن کٔرزِ رٲچھ۔ سٲنۍ عٲب چھُپٲوزِ مولا، سٲنۍ اتٕرۍ چھُپٲوزِ۔ اَسہِ کٔرزِ تتہِ بُلندی عطا، تتہِ کٔرزِ عزت عطا، تتہِ چہِ رسوٲیی نِش بچٲوزِ، تتہِ چہِ رسوٲیی نِش بچٲوزِ۔ مولا، أسۍ چھِ واریاہ عٲبدار، سانٮ۪ن عٲبن کٔرزِ پردٕ پوشی، عٲبن کٔرزِ پردٕ پوشی۔ اگر رحم کرکھ نہٕ کینٛہہ، تیٚلہِ گژھو برباد، تیٚلہِ گژھو ہلاک مولا، تیٚلہِ گژھو ہلاک مولا۔ یِمن ایامن منٛز چھُکھ دُعا قبوٗل کران مولا، کر یِم سٲنۍ فریاد قبوٗل۔ یا اللہ، أسۍ چھِ سٮ۪ٹھاہ عٲبدار مولا، اگر سٲنۍ عٲب نٔنٛدرٲے مولا، دُنیا وٲلۍ دِین تان تہٕ پام، والدین دِین تان تہٕ پام، کُنہِ جایہِ میلہِ نہٕ پناہ مولا کینٛہہ۔ اَسہِ کٔرزِ تتہِ عزت عطا، تتہِ کٔرزِ عزت عطا۔ آز تام کوٚرُتھ عزت عطا، لاج تھاو سٲنِس عزتس، ییٚمہِ یورٕ تہِ تھٲوزِ لاجی، ییٚمہِ یورٕ تہِ تھٲوزِ لاجی۔ مولا، آز تام کٔرِتھ نہٕ ذلیٖل کینٛہہ، ییٚمہِ یورٕ تہِ کٔرزِ رحمٕے، ییٚمہِ یورٕ تہِ کٔرزِ رحمٕے۔ نتہٕ چھِ أسۍ سٮ۪ٹھاہ عٲبدار مولا۔ اگر گرٕ والٮ۪ن سانٮ۪ن عٲب لگن سٲنۍ پتہ، تِم دِین نہٕ اَسہِ گرن منٛز اژنہٕ کینٛہہ۔ مولا، تِم لگاین تھکہٕ تتہِ مولا، بوٗٹھ ہٮ۪تھ لارن تِم۔ یہِ چھُ چون کرم، یہِ چھُ چٲنۍ عنایت، ژےٚ کوٚرُتھ سانٮ۪ن عٲبن پردٕ پوشی۔ ییٚمہِ یورٕ تہِ کٔرزِ پردٕ پوشی، ییٚمہِ یورٕ تہِ کٔرزِ پردٕ پوشی۔ عاجزانہ زندگی کر عطا، نیستی واجِنۍ زندگی کر عطا، تواضع واجِنۍ زندگی کر عطا۔ یا اللہ، یہِ سورُے عالمِ اسلام کرُن آباد، یتھ کر یا اللہ دیٖنس حفاظت، اُمت چٮ۪ن مسجدن کر رٲچھ، مکتبن کر رٲچھ، مدرسن کر رٲچھ، دیٖنی جماعتن جمعیتن کر رٲچھ، دیندارن کر رٲچھ، علماء حفاظن کر رٲچھ۔ یا اللہ، تمام امت مسلمس کر رٲچھ، دیندار خواتینن کر رٲچھ، تِہنٛدِس پردس کر رٲچھ، تِہنٛدٮ۪ن یا اللہ پاک دٲمی زندگی کر رٲچھ۔ واریاہ نوجوان بچی چھِ پاک دامن، تِہنٛدٮ۪ن یا اللہ جوانین کر رٲچھ، بچاوکھ ہر گندگی نِش، ہر غلاظت نِش بچاوکھ۔ واریاہ چھِ کورِ مٲلۍ، یِمن کر یا اللہ عزت زندگی عطا۔ واریاہ نوجوان چھِ یا اللہ پریشانی، ہٕنٛز پریشانی کر دوٗر، کر یِمن رزقُک سبب عطا۔ یا اللہ عزتٕچ روزی کرُکھ عطا۔ یا اللہ مرحومینن کر مغفرت، یا اللہ مرحومینن کر مغفرت، امت کٮ۪ن مرحومینن کر مغفرت۔ اسہِ منٛز تہِ چھِ واریاہ یا اللہ والدین گُزریمٕتۍ، اڑٮ۪ن رشتہٕ دار گُزریمٕتۍ۔ یا اللہ سارنٕے کر مغفرت، سارنٕے کر مغفرت۔ یِمن مغفرت چھتھ کٔرمٕژ، تِہنٛدۍ درجات کر بلند، تِمن کر اعلیٰ علیینن منٛز جگہ عطا۔ یِم سٲنۍ دعا کر قبول، سٲنۍ یِم درخواست کر قبول۔ یہِ موٚنگ تہِ کر عطا، یہِ منگنے روٗد تہِ کر بِن مانگے عطا۔ یہِ کینٛژھا زارٕ پار کوٚرُے پنٕنۍ ٹٲٹھۍ نبیَن مولا، سُہ سورُے زارٕ پار کر اسہِ سٲنِس حقس منٛز قبول، پوٗرٕ اُمت کِس حقس منٛز قبول۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔